إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: النكاح من سنتي فمن رغب عن سنتي فليس مني. وقال رسول الله صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين إلى الآخر. رواه الطبراني. صدق الله العظيم. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاء وفتحا يا رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم نجنا من الآفات والبليات. اللهم احفظنا من الآفات والبليات. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، بیٹیاں ہوتی ہیں پرنور چراغوں کی طرح، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں، روشن کرتی ہیں جس گھر میں چلی جاتی ہیں۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس تس رب العالمینس، یُس کائناتُک لاشریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس، مدد کرن وول، یٲری کرن وول، چارٕ ساز، پتھر پیمتٮ۪ن تھوٚد تُلن وول، روزگارس وسعت کرن وول، کانٛہہ نہٕ سوائے معبودِ برحق حضرت اللہ جل جلالہ جل شانہ۔ یہِ سورُے کائنات چھُ گواہ، یہِ سورُے کائنات چھُ شٲہِد ییٚمہِ کتھِ ہٕنٛدِ خٲطرٕ زِ لاشریک چھُ حضرت خالقِ اللہ جل جلالہ جل شانہ۔ صرف عددٕ کِنی یوت نہٕ، صفاتن اندر۔ خیر و شرُک مٲلِک، نفع نۄقصانُک مٲلِک، حیاتُک تہٕ مماتُک مٲلِک، ذلتُک تہٕ عزت دِنُک مٲلِک، کٕہٕنۍ نہٕ سوائے معبودِ برحق حضرت اللہ جل جلالہ جل شانہ۔ فارسی یِکۍ ونن وٲلۍ چھُ ووٚنمُت، ہر گیاہے کہ از زمیں می‌روید، ہر گیاہے کہ از زمیں می‌روید۔ معنی گوٚو، یۄس تہِ گاسہٕ کرٛٹا، سبزی ؤتھرا، کچھِ کُلا، زٔمیٖن منٛز چھُ کلہٕ کڑان۔ بیول وَوو أسۍ، اَمہِ پتہٕ ییٚلہِ اَسہِ نیران چھُ تِہُر گۄڈٕنٮ۪تھ، یِم کۭتیاہ تِہِرۍ چھِ آسان؟ اکھ۔ وحدہ لا شریک لہ گوید۔ ہر گیاہے کہ از زمیں می‌روید، یۄس تہِ گاسہٕ کرٛٹا، سبزی ؤتھرا، زٔمیٖن منٛز کلہٕ کڑان، امہِ ساتہٕ چھُ آسان اتھ اکوے تِہُر۔ یہِ چھُ سٲرسٕے کائناتس دعوتِ فکر دِوان، لا شریک چھُ حضرت اللہ جل جلالہ جل شانہ۔ کانٛہہ شک چھُنہٕ زِ سٲری حضرات انبیاء کرام علیہم الصلوۃ والسلام، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، بزرگانِ دین تہٕ اولیاء کاملین، یِم سٲری چھِ پننیو پننیو درجو مطابق اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ، رستگار بندٕ، متقی تہٕ پرہیزگار بندٕ، رب العالمین سٕنٛدۍ مقرب بندٕ، مگر امہِ باوجود چھِ یِم سٲری تہِ محتاج در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یِمن چھنہٕ کانٛہہ مداخلت اللہ تعالیٰ سٕنٛدِس ربوبیتس، الوہیتس، وحدانیتس اندر۔ کیازِ؟ تۄہہِ آسہِ قرآن مجید بوٗزمُت، پران چھِو، پرُن گژھِ۔ حضرت زکریا علیٰ نبینا علیہ الصلوۃ والسلام، 90 ؤرین ییٚلہِ اولاد دیُتُس نہٕ اللہ تعالیٰ ہن، بعضے رٮ۪وایتن اندر 92 ؤری، بعضے 93 ؤری، غرض 90 ہیوٚر۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ سٕنٛز رحمت بجوش آیہِ، أمۍ سوٗزُس فرشتہٕ پنُن شیٚچھ ہٮ۪تھ، خوشخبری ہٮ۪تھ، اے زکریا علیہ السلام، ژےٚ زیٚیی نیٚچُو۔ حضرت زکریا لوٚگ وننہِ أمِس فرشتس، رب العالمین سٕنٛدِ طرفہٕ اطلاع انن وٲلِس ملٲیکس، مےٚ کِتھ پٲٹھۍ زیٚیہِ نیٚچُو؟ بہٕ چھُس 90 ؤری ہیوٚر عمرِ اندر، مےٚ چھِ گرٕ واجِنۍ، سۄ چھَنہٕ وۄنۍ اولاد دِنس قٲبِل روٗزمٕژ کینٛہہ۔ مگر اللہ تعالیٰ ہن دیُتُس جواب، مےٚ تگہِ أتھۍ عمرِ اندر ژےٚ دیُن۔ مےٚ تگہِ أتھۍ عمرِ اندر ژےٚ دیُن، أتھۍ حالتس اندر ژےٚ دیُن۔ یہِ چھِ میٲنۍ کٲم، یہِ چھَنہٕ چٲنۍ کٲم کینٛہہ۔ حالانکہ زکریا علیہ السلام تہِ چھُ پیغمبر۔ امہِ کھۄتہٕ بیٛاکھ بوٚڑ واقعہ سورہ آل عمرانس اندر، ہُہ چھُ سورہ مریمس اندر۔ ییٚمہِ ساتہٕ حضرت مریم علیہ السلامس جبریل امین آو، اے مریم، بہٕ سوٗزُس اللہ تعالیٰ ہن ژےٚ نِش ییٚمہِ غرضہٕ خٲطرٕ، ژےٚ زیٚیی فرزند۔ مریم علیہ السلام، حضرت عیسیٰ سٕنٛز والدٕ، یہِ گٔے تعجبس اندر۔ دوٚپنس، اے خۄداے سٕنٛدِ بندٕ، مےٚ نِش نیر دوٗر۔ ژٕ کیٛاہ چھُکھ مےٚ یہِ ونان؟ مےٚ چھُنہٕ خاندرٕے کوٚرمُت، مےٚ چھُنہٕ کانٛہہ مرد وُچھمُتُے از تام مٲلِس بغٲر، پننِس کٲنٛسہِ نزدیٖکس بغٲر۔ ژٕ کیٛاہ چھُکھ مےٚ ونان ژےٚ زیٚیی بچہِ؟ دوٚپنس، تہِ چھے نہٕ مےٚ پتہ۔ بچہِ کِتھ پٲٹھۍ زیٚیہِ تہِ زانہِ حضرت اللہ جل جلالہ۔ گوٚو جبریل امین تہِ بے خبر زِ مریم علیہ السلامس ہے بہٕ آز بشارت دِنہِ، أمِس کِتھ پٲٹھۍ زیٚیہِ بچہِ ییٚلہِ نہٕ أمِس وٕنہِ خاندرٕے؟ گوٚو جبریلن کوٚر انکار، سرنڈر۔ دوٚپنس، مےٚ چھنہٕ پتہ کِتھ پٲٹھۍ، تہِ زانہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھُ اسلام ونان، یہِ چھِنہٕ أسۍ ونان، یہِ چھُ اسلام ونان، یہِ چھُ قرآن ونان، یہِ چھُ حدیث ونان، یہِ چھِ بزرگ فرماوان، یہِ چھِ ولی فرماوان۔ کیٛاہ؟ کٕہٕنۍ نہٕ شریٖک ذات و صفاتس اندر بذات پاک حضرت اللہ جل جلالہ جل شانہ۔ تہٕ اللہ تعالیٰ سٕنٛدٮ۪ن تعریٖفن سۭتۍ، تسٕنٛدۍ تعریٖف کرُن چھُنہٕ مقصد أسۍ کیٛاہ ہُرراوو تمہِ سۭتۍ کینٛہہ اللہ تعالیٰ ہس۔ رب العالمین چھُنہٕ محتاج سانٮ۪ن تعریٖفن ہُنٛد۔ رب العالمین چھُنہٕ محتاج سانٮ۪ن تعریٖفن ہُنٛد، یِم کرن نا مےٚ تعریٖف۔ أسۍ چھِ محتاج تسٕنٛدۍ تعریٖف کرنٕکۍ۔ کیٛازِ فرموو حضرت پیغمبر برحق صلی اللہ علیہ وسلمو، افضل الدعاء الحمد للہ۔ دعا منٛز گوٚو بہتریٖن دعا، اگر کانٛہہ بار بار آسہِ پران، الحمد للہ۔ أسۍ چھِ محتاج رب العالمین سٕنٛدۍ تعریٖف کرنس۔ تعریٖفن ہُنٛد مقصد چھُ دراصل تسٕنٛز یکتٲیی، تسُنٛد کُنیر، تسٕنٛز لا شریٖکیت، تسٕنٛز الوٗہیت، تسٕنٛز وحدانیت، تسٕنٛز ربوبیت۔ یوٚتام مُمکِن گژھِ قلمے، قدمے، درمے، سخنے کائنات کٮ۪ن لوٗکن تام واتناوُن۔ تہٕ بہرحال، مگر اللہ تعالیٰ سٕنٛدۍ تعریٖف کرٕنۍ یا رب العالمین توٚتتھ تام مانُن چھُ اَڑٕ لیوٚکھ، یوٚتتھ تام نہٕ یتھ اُمتس اندر گوٲہی یی قٲیِم کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم چھِ۔ یہِ چھِنہٕ أسۍ ونان تِم کیٛاہ ٲسۍ، نہ تِم چھِ، مگر کیٛاہ چھِ؟ رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدۍ خاص فرستادٕ، میسنجر، پیغمبر، خاتم النبیین، تا قیامِ قیامت۔ یہِ نہٕ تِم ٲسۍ، نہ، امیُک معنی گوٚو أسۍ چھِ گوٲہی دِوان تِم چھِ تا قیامِ قیامت، امہِ پتہٕ تہِ جنتن اندر تہِ خاتم النبیین جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ادٕ گوٚو یہِ کلمہ طیبہ مکمل۔ کیوں نہ ہو اسم محمد کلمہ طیبہ کے ساتھ، کیوں نہ ہو اسم محمد کلمہ طیبہ کے ساتھ، جزو توحید خدا ہے سنت خیر الورا، جزو توحید خدا ہے سنت خیر الورا۔ لٲزم ملزوم چھُ کلمہ طیبٕکۍ یِم دۄنوَے حصہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ تِم مانُن گوٚو دراصل تِہنٛز تابعدٲری کرٕنۍ، تِہنٛز فرمان بردٲری کرٕنۍ، تِمن پتہٕ پتہٕ پکُن پرٛٮ۪تھ معاملس اندر، مسجد ہٕنٛدٮ۪ن مسٲیلن اندر تہِ، تعزیت کٮ۪ن مسٲیلن اندر تہِ، نکاح کٮ۪ن مسٲیلن اندر تہِ، سماجس اندر تہِ، معیشتس اندر تہِ، معاشرتس اندر تہِ، عدالتس اندر تہِ، اسمبلی اندر تہِ۔ غرض زندگی ہٕنٛدِس پرٛٮ۪تھ قدمس پٮ۪ٹھ چھُ سانہِ خٲطرٕ نمونہ عمل۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اوے چھُ سون ایمان، ییٚتہِ رب العالمین سٕنٛدۍ تعریٖف بیان یِن کرنہٕ، تتہِ گژھِ مسلمانن ہٕنٛزِ مجلسہِ اندر کم از کم اکہِ لٹہِ درود آسُن حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ اگر زیادٕ فرصت آسہِ، سُہ گوٚو نور علیٰ نور۔ مگر اگر مسلمانو پنٕنۍ کانٛہہ تہِ مجلس برخاست کٔر، ییٚتٮ۪ن مسلمانن ہُنٛد کانٛہہ تعداد جمع گوٚو، کُنہِ تہِ جٲیز کامہِ خٲطرٕ، نکاح آسہِ، برادری آسہِ، رشتہٕ دٲری آسہِ، تجارت آسہِ، بیٚیہِ کانٛہہ مجلس آسہِ یار برادری ہٕنٛز، اگر مسلمانو پنٕنۍ یہِ مجلس برخاست کٔر، درود پوٚرُکھ نہٕ، یِم تہِ تتھ مجلسہِ اندر بِہِتھ آسن، تِم وۄتھن نہٕ تیٚلہِ قیامت کہِ دۄہ انسٲنی شکلہِ اندر کینٛہہ۔ یا سۄ مجلس کرِ قیامت کہِ دۄہ تتھ مجلسہِ اندر یِنن والٮ۪ن افسوس، بیزار گژھٮ۪کھ سۄ مجلس۔ ممکن چھُ از برونٛٹھ 40، 50 ؤری ہیٚکہِ ہا کانٛہہ انسان انکار کٔرِتھ، ہتہٕ حض خدا صٲب کتہِ انہِ قیامت کہِ دۄہ ہارٕ پورِ چہِ یتھ لۄکچہِ مسجدِ شریفس اندر یِمن لُکن، امہِ پتہٕ دپٮ۪کھ تُہۍ ٲسِو فلٲنۍ جایہِ بِہِتھ، یہِ کتہِ حض چھُ ممکن؟ مگر ویڈیو کیمراہن کوٚر یہِ مسلہٕ حل۔ ییٚلہِ أکِس غیر مسلمس توٚگ بناوُن، 50 وُہٕرۍ تہِ اگر تُہۍ ییٚمہِ مجلسہِ ہُنٛد وٕچھِو یہِ ریکارڈنگ، برابر آسن یِمے بُزرگ، یِمے عزیز جوان بِہِتھ، یِہوے آسہِ سٹرکچر، یِہوے آسہِ مجلسہِ ہُنٛد مجلس آرٲیی۔ ییٚلہِ أکِس غیر مسلمس توٚگ بناوُن، تہٕ رب العالمینن چھُ گۄڈے انتظام کوٚرمُت، کرامن کاتبین یعلمون ما تفعلون۔ لہذا مسلمان گژھن پننہِ مجلسہِ اندر کم از کم اکہِ لٹہِ درود پرٕنۍ حضرت رسول رحمتس صلی اللہ علیہ وسلم، یُس اسہِ پوٚر تہِ تہٕ پرو تہِ انشاءاللہ۔ تہٕ رب العالمینس منگو امہِ درود پرنہٕ کہِ برکت، ییٚمہِ جورٕچ أسۍ نکاح خوٲنی کرنہِ چھِ آمٕتۍ، یِمن پوشنٲیِن اللہ تعالیٰ یہِ نکاح، یِمن دِیِن سمسارُک توفیق، دۄنوٕنی کٔرِنکھ آباد شرم حیا سۭتۍ، دیٖن دُنیا سۭتۍ، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے محفوٗظ اَمہِ کوٚرِ بٮ۪مارِ نِش، اَمہِ کوٚرِ بٮ۪مارِ نِش۔ رب العالمین کٔرِن سانٮ۪ن جوانن تہِ مغفرت، سانٮ۪ن مالٮ۪ن ماجن تہِ مغفرت، سانٮ۪ن ملت کٮ۪ن عزیزن تہِ مغفرت۔ یِم میٲنۍ عزیز جوان ییٚتٮ۪ن بِہِتھ چھِ یا نیٚبرٕ کنہِ بوزان چھِ، بے روزگار چھِ، اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن گرِ خٲطرٕ روزگارُک سبب، سٲنِس حلال رزقس کٔرِن برکت اللہ تعالیٰ، سانٮ۪ن گۄناہن کٔرِن مغفرت اللہ تعالیٰ۔ حمد و ثنا تہٕ درود پتہٕ معزز سامعین کرام یا أنٛدرٕ نٮ۪برٕ بوزن والیو، میانیو مسلمان بایو، بزرگو، عزیزو، یہِ چھُ مجلس نکاح۔ دُنیاہس اندر چھِ مختلف قٕسمٕچ مجالس آرٲیی آسان، جٲیز مجلس تہِ آسان، ناجٲیز تہِ آسان، گٮ۪وَن مجلسا تہِ آسان، کُنہِ جایہِ زارٕچ مجلسا تہِ آسان، کُنہِ جایہِ وعظ و نصیحتٕچ مجلسا تہِ آسان۔ بہرحال، پرٛٮ۪تھ مجلس چھُ پنُن رنگ ڈنگ طریٖقہٕ الگ آسان۔ یتھ مجلس چھِ سٮ۪ٹھاہ اہمیت۔ طبرٲنی چھِ حدیثن ہٕنٛز کتاب، أتھۍ اندر فرموو رسول رحمتن صلی اللہ علیہ وسلمن، "اعلنوا بالنکاح"، نکاحس کٔرِو اعلان، نکاحس کٔرِو تشہیٖر۔ گوٚبرٕ مٲلۍ ؤنِن یورٕ گٔژھِتھ، ہے، اسہِ ہسا کوٚر ماجد حسین صٲبس فلٲنۍ جایہِ نکاح۔ کورِ مٲلۍ ؤنِن پننٮ۪ن رشتہٕ دارن، ہمساین، یارن، دوستن، اسہِ ہسا کوٚر پننہِ بچی فلٲنۍ جایہِ نکاح فلٲنۍ لڑکس سۭتۍ۔ أتھۍ چھِ ونان اعلانِ نکاح۔ اتھ کٔرِو سا تشہیٖر، یہِ مہ سا کٔرِو ژوٗرِ ژوٗرِ، یہِ مہ کٔرِو کھٔٹِتھ۔ ممکن چھُ نیٚبرٕ کنہِ بوزن وول یا أنٛدرٕ کنہِ تہِ گژھِ کٲنٛسہِ سوال پٲدٕ، ہے، تیٚلہِ کتہِ اوس 1400 ؤری برونٛٹھ یہِ مایکہٕ، آز لٲگِو یِم ویٖڈیو کیمرا پیمرا، حدٕ کھۄتہٕ لٲگِو زیادَے پہن، یہِ کتہِ سا چھُ؟ دراصل چھُ یہِ اعلانِ نکاح۔ یِم دوس یوٚتن ہیٚکۍ نہٕ یِتھ یا یِم دوس گرن اندر چھِ، سانہِ ہمشیرٕ، کورِ، ماجہِ، بیٚنہِ، تِمن تہِ گژھِ ہے شوق، أسۍ تہِ بوزہاو یہِ نکاح کیٛاہ گوٚو، کِتھ پٲٹھۍ چھُ آسان۔ تِمن تام واتہِ ییٚمہِ سۭتۍ آواز۔ گوٚو، بہٕ چھُس نہٕ ونان یہِ چھُ فرض، یہِ چھُ سنت، یہِ چھُ نفل، مگر جٲیز چھُ، مگر جٲیز چھُ، تاکہِ تِمن غٲر حٲضِر لُکن تام تہِ واتہِ ییٚمہِ سۭتۍ آواز۔ تہٕ ییٚمہِ مجلس نکاحُک انعقاد چھُ سپدان أکِس عظیٖم ساعتس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ نمازِ عصر ادا کرنہٕ پتہٕ، نمازِ عصر ادا کرنہٕ پتہٕ۔ دوٚیِم چھِ یتھ فضیلت، یہِ مجلس ہٮ۪کہٕ ہاو أسۍ گرس اندر تہِ کٔرِتھ، جٲیز، جٲیز، جٲیز۔ یہِ ہٮ۪کو گرِ تہِ کٔرِتھ، کُنہِ تہِ جایہِ کٔرِتھ، مگر مسجدِ اندر کرنس چھس بیٚیہِ ہن اہمیت۔ کیازِ اگر أسۍ گرس اندر پرہاو یہِ حمید صٲبنِس گرس اندر، کانٛہہ دپہِ ہے جوانو منٛز، ہے بہٕ تہِ بوزٕ ہا، مگر حمید صٲب دپن، ظٲہر آو چاے چیٚنہِ، کھٔزٕر رٹنہِ، ژۄچہِ کھیٚنہِ، اوے، یہِ ہیٚکہِ ہے نہٕ بِچارٕ نوجوان اور کھٔسِتھ کینٛہہ۔ ییٚلہِ یہِ مسجدِ اندر اَسہِ پوٚر، کانٛہہ تہِ مُسلمان اَژِ، سُہ بوزِ مجلسِ نکاح، بلکہِ اگر غیر مسلم تہِ اَژِ سانہِ مسجدِ اندر تبلیغ بوزنہٕ خٲطرٕ، شرعاً ہٮ۪کو نہٕ تٔمِس تہِ انکار کٔرِتھ کینٛہہ۔ یہِ گژھِ یاد تھاوُن مسلہٕ۔ غیر مسلم تہِ اگر یژھِ کُنہِ تہِ ساتہٕ، دپہِ ہے، بہٕ تہِ بوزٕ تُہۍ کِتھ پٲٹھۍ چھِو جمعہ پران، تُہۍ کِتھ پٲٹھۍ چھِو عیٖد پران، بہٕ تہِ سا بیٚہمہٕ پتھ کُن، بہٕ ہسا بوزٕ تُہۍ کیٛاہ چھِو ونان، أسۍ تہِ نہٕ عٲش کٔرِتھ۔ أسۍ ہٮ۪کو نہٕ تٔمِس شرعاً اعتراض کٔرِتھ کینٛہہ۔ اوے چھُ مسجدِ منٛز پرنس اہمیت، نتہٕ چھُ گرس منٛز پرُن تہِ جٲیز، جٲیز تہٕ جٲیز۔ بہرحال، یتھ نکاحچہِ مجلسہِ اندر پٔرۍ مےٚ تِمے ترٛےٚ آیے کریم، یِم سٲنۍ سٲری خطیب حضرات، چاہے کُنہِ تہِ مکتبِ فکرس سۭتۍ آسن تِم تعلق تھاوان، کُنہِ تہِ نظمس سۭتۍ آسن تعلق تھاوان، مگر ییٚلہِ نکاحٕچ مجلس چھِ آسان، امہِ ساتہٕ چھِ یِہوے خطبہ مسنون تہِ پران، بیٚیہِ چھِ یِمے آیات تہِ پران۔ اڑٮ۪ن آسہِ پتہ، اڑٮ۪ن آسہِ نہٕ پتہ۔ اگر تُہۍ مےٚ بحیثیت مسلمان سوال کٔرِو، ہتہٕ حض، تُہۍ حض چھِو ونان قرآنِ مجید چھُ 6666 آیات، مگر ییٚلہِ تہِ حض أسۍ نکاح تُہُنٛد بوزان یا کٲنٛسہِ تہِ مولوی صٲبُن بوزان، خطیب سُنٛد بوزان، سُہ حض پران یِمے یوت ترٛےٚ آیہِ۔ تۄہہِ چھُو نا امہِ بغٲر کینٛہہ یاد بیٚیہِ؟ سُہ حض پران یِہوے یوت نکاحُک مسنون خطبہٕ، امہِ بغٲر چھُنا بیٚیہِ کانٛہہ عربی لفظا خطبہٕ خٲطرٕ؟ ییٚلہِ تُہۍ بحیثیت مسلمان مےٚ سوال کٔرِو، بہٕ ونہو، یہِ چھُ سنتِ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مسلمان سٕنٛدِ خٲطرٕ چھُ کٲفی، ییٚلہِ تٔمۍ صحیح سندٕ سان بوٗز کُنہِ مسلس، قال رسول اللہ صلی اللہ علیہ وسلم، بس، دیٖنُک سرحد چھُ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ چھُنہٕ مسلمانس حقٕے یہِ وننس کیازِ، کِتھ پٲٹھۍ، ہُمۍ کیازِ کوٚر نہٕ، ییٚمۍ کیازِ کوٚر نہٕ، مفتی صٲبن کیازِ مون نہٕ، فلٲنۍ مولوین کیازِ مون نہٕ۔ البتہ سند گژھٮ۪س صحیح آسٕنۍ روایتس، مسلس جواب۔ یہِ ہسا چھُ فرمومُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بس، ییٚتٮ۪ن آسن واریاہ تِم تہِ، یِم خطیب تہِ آسن پٔرمٕتۍ لیکھمٕتۍ، بوزان تہِ چھِو تُہۍ۔ پٔتمہِ جمعہ اوسُس بہٕ اکھ جمعہ برونٛٹھ ونان، اکہِ دۄہ چھُ مسجد نبویس اندر حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اتہِ ٲسۍ مسجد نبویس اندر کینٛہہ صحابہٕ صٲب اورٕ پکان، کھڑا ٲسۍ، وۄنۍ اوس خطبہٕ شروع کرُن، مایِک ٲس نہٕ تِمن دۄہن گرِ، آس نہٕ تِمن دۄہن۔ یِمو فرموو، اجلس، پتھر بیٚہہ، اجلسوا، پتھر بِہِو۔ اکھ صحابہٕ صٲب اوس دروازس پٮ۪ٹھ ووتمُت، اڑٮ۪ن روایتن منٛز آمُت، یہِ اوس عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ اڑٮ۪ن روایتن اندر چھُنہٕ محدثینو صحابی سُنٛد ناو لیوٚکھمُت۔ اکھ صحابی اوس دروازس پٮ۪ٹھ ووتمُت، أمۍ اوس اکھ کھۄر اندر ژونمُت، یورٕ آیہِ آواز، پتھر بِہِو۔ یہِ گوٚو أتھی پتھر بِہِتھ۔ دوٚیِم کھور ژونُن نہٕ، دوٚپُن، یہِ ما گژھِ مخالفت رسول کریٖمس صلی اللہ علیہ وسلم، یعنی یِمو فرموو پتھر بِہِو، مےٚ پزِ أتھی پتھر بِہُن وۄنۍ۔ دوٚیِم ژونُن نہٕ، یوٚتتھ تانۍ پتہٕ تِموٕے اشارٕ کوٚرُس، اَژ مسجدِ اندر اَژ۔ یعنی مصور کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، مصور کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔ بس، مسلمانن بوٗز صحیح سندٕ سان، یتھ مسلس چھُ جواب، قال رسول اللہ صلی اللہ علیہ وسلم، أمِس چھُنہٕ وۄنۍ کانٛہہ حق۔ مگر بدقسمتی، ییٚتہِ چھُ الٹی گنگا۔ ییٚتہِ اگر 10 حدیث تہِ ہاوو، 20 حدیث تہِ ہاوو، قرآن تہِ ہاوو، فقہ تہِ ہاوو، شیخ جیلانی رحمۃ اللہ علیہ سٕنٛز کِتاب تہِ ہاوو، اَمہِ پتہٕ چھُ دپان بوزن وول، بہٕ حض کرے مفتی صٲبس فون، مفتی صٲب چھا یہِ مانان کِنہٕ نہ؟ سورہ نورٕچ چھِ 63 آیت۔ اللہ تعالیٰ فرماوان، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ"، پس کھوٗژِن تِم لوٗکھ یِم قول فعلس مخالفت کرن حضرت رسول کریم سٕنٛدِس صلی اللہ علیہ وسلم، تِمن کیٛاہ گژھِ؟ "يُصِبْهُمْ فِتْنَةٌ"، یا تہٕ گژھن فتنن اندر مبتلا، "أَوْ يُصِبْهُمْ عَذَابٌ أَلِيمٌ"، نتہٕ یِنکھ بٔڑۍ بٔڑۍ عذاب۔ وٕنکٮ۪ن أسۍ یُس وٕچھان چھِ دورِ حاضرس اندر سٲرٕے عالمِ انسانیت بالعموم تہٕ عالمِ اسلام بالخصوص، أسۍ چھِ مصیبتن ہٕنٛدۍ شکار، پریشٲنین ہٕنٛدۍ شکار، بیمارین ہٕنٛدۍ شکار، مختلف پریشٲنین اندر مبتلا سورُے عالمِ اسلام۔ تُہۍ فلسطین پٮ۪ٹھ وٕچھِو افغانستانس تام، چچینیا پٮ۪ٹھ وٕچھِو کٔشیٖرِ تام، سیریا پٮ۪ٹھ وٕچھِو بیٚین شامس تام، پرٛٮ۪تھ جایہِ چھِ مسلمان مغلوب، پریشان، منتشر۔ وجہ، أسۍ چھِ دوٗریمٕتۍ خۄدایس نِش، أسۍ چھِ دوٗریمٕتۍ رسول کریٖمس نِش۔ یِہوٚے چھُ اَمیُک وجہ صلی اللہ علیہ وسلم۔ گوٚو بحیثیت مسلمان ییٚلہِ بہٕ تۄہہِ وَنہو، تُہۍ پرٛژھِو مےٚ، ہتہٕ حض تُہۍ کیٛازِ چھِو دۄہے یِمے یوت آیہِ پران؟ بہٕ دَپہو، یہِ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ تِمو خطبہ نکاح پوٚر، اَمہِ ساتہٕ پوٚرُکھ یِہوٚے خطبہٕ، بیٚیہِ یِمے آیات۔ ییٚلہِ کانٛہہ ضروٗری اعلان اوس آسان اعلان کرُن تِمن، وحی گٔیاو نٲزِل، کانٛہہ چیٖز گٔیاو حُکم نٲزِل، ہے، یہِ کٔرِو سا أزکہِ پٮ۪ٹھ۔ اَمہِ پتہٕ ٲسۍ صحابہٕ صٲبن اعلان کرناوان، آلو کران، نادس سوزان، ؤنِو سا مسجد نبویس اندر یا کُنہِ جایہِ ییٚتٮ۪ن وحی گژھِ ہے نٲزِل۔ اَمہِ پتہٕ ٲسِکھ دپان، اللہ تعالیٰ سُنٛد گوٚو آز یہِ حُکم نٲزِل۔ اوے چھِ ونان اتھ خطبہ مسنونس، یُس تُہۍ جمعہ دۄہ چھِو بوزان، ییٚتہِ تہِ شاید انشاءاللہ خطیب صٲبن نِش گۄڈٕ عربی خطبہٕ، پتہٕ تتھ سۭتۍ کانٛہہ آیے کریم۔ اوے چھِ اتھ ونان محدثین، یہِ ہسا گوٚو خطبہ حاجہ، یعنی ضروٗری اعلان، ضروٗری اعلان۔ وٕنکٮ۪ن تہِ چھُ ضروٗری اعلان۔ ماجد حسین ڈیکا صٲبس چھُ اسہِ حمید صٲبنہِ بچی سۭتۍ نکاح پرٕنۍ، نجینا جان لیوٚکھ اسہِ أمِس ناو، گوٚو یہِ چھُ اکھ ضروٗری اعلان۔ یِمن اوس نہٕ آز تام پانہٕ ؤنۍ کانٛہہ تعلق، نہ رشتہٕ، نہ برادری، نہ کانٛہہ چیٖز، نہ تجارت، نہ کینٛہہ چیٖز۔ گوٚو یہِ چھُ ضروٗری اعلان۔ اوے چھُ ییٚمہِ خطبہ نکاح خٲطرٕ یِم الفاظ خطبٕکۍ تہٕ یِم آیات مقرر کٔرمٕتۍ حضرت رسول رحمتن صلی اللہ علیہ وسلم۔ اکثریت چھِ شاید پرن والٮ۪ن ہٕنٛز ییٚتٮ۪ن، مگر میانٮ۪ن جوانن زن پرٛژھِ کالجس اندر، یونیورسٹی اندر، دفترس اندر کانٛہہ کلیگ یا آسہِ غیر مسلم، دپٮ۪کھ، ہے، بہٕ تہِ بیچھاس تۄہہِ نِش دۄن ژۄن جاین تُہنٛدٮ۪ن مولوین نِش نکاح بوزنہِ، مگر تِم چھِ دۄہے پران، یا ایھا الناس اتقوا ربکم الذی۔ اگر أسۍ غیر مسلمس دپو، ہے، یہِ ہسا چھُ اسہِ سنت، سُہ گژھِ نہٕ مطمئن کینٛہہ۔ تٔمِس کیٛاہ سنتس سۭتۍ؟ تٔمِس گژھِ لاجِک آسُن، منطق آسُن، فلسفہٕ آسُن، سُہ گژھِ دلیٖلہِ سۭتۍ مطمئن گژھُن۔ اہن سا، یہِ چھُ ضروٗر تھوٚمُت یِمو، یہِ ہسا چھُ صحیح یِمو کوٚرمُت۔ غیر مسلمس ونو أسۍ جواب، یِمن ترٛٮ۪ن آیاتن اندر چھُ انسٲنیتس پیغام۔ یِمن ترٛٮ۪ن آیاتن اندر چھُ گوٚبرٕ مالٮ۪ن یِوان وننہٕ زِ نۄش گرٕ واتناونہٕ پتہٕ کیٛاہ چھو تۄہہِ ذمہٕ دٲری؟ أمِس ماجد صٲبس یِوان وننہٕ، ژےٚ کم حقوٗق چھی بیان کٔرمٕتۍ پننہِ گرٕ واجنہِ ہٕنٛدۍ حق ادا کرنٕکۍ خۄدایَن تہٕ حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ أمِس بچی تہِ یِوان سانہِ وننہٕ، حمید صٲبنہِ بچی، ییٚلہِ ژٕ اتھ گرس اندر واتکھ، یُس وۄنۍ دُنیاہس اندر چون ٲخری گرٕ چھُ انشاءاللہ، اتہِ کیٛاہ چھے ژےٚ ذمہٕ دٲری؟ پننِس خاندار سٕنٛز فرمان بردٲری، شریعت کٮ۪ن حدوٗدن اندر، بیٚیہِ تتہِ کٮ۪ن زِٹھٮ۪ن ہُنٛد ادب تہٕ احترام۔ یِمنٕے آیاتن اندر چھُ یِوان وننہٕ اسلامس اندر کیٛاہ چھِ رشتٕچ اہمیت۔ یِمنٕے آیاتن اندر چھُ یِوان وننہٕ اسلام کِتھ پٲٹھۍ چھُ دینِ رحمت خواتیٖنن ہٕنٛدِ خٲطرٕ تہِ، مردن ہٕنٛدِ خٲطرٕ تہِ، انسٲنیت خٲطرٕ تہِ۔ اوے چھِ یِم آیات مقرر کٔرمٕتۍ حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ غیر مسلمن امہِ اندازٕ سمجھاوو، انشاءاللہ گژھن ضروٗر مطمئن۔ تہٕ گۄڈٕنیُک آیے کریم چھُ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اتھ آیس اندر چھُ اللہ تعالیٰ مُخٲطِب انسانن کُن۔ اتٮ۪ن ووٚنُن نہٕ یا ایھا الذین آمنوا، یا ایھا الناس اتقوا۔ الناس، الناسس اندر تِم سٲری شٲمِل یِم قیامتس تام یِن۔ انسان، یِہُنٛد باڈی سٹرکچر آسہِ بحیثیت انسان، یِم چھِ الناسس اندر شٲمِل۔ تنہٕ پٮ۪ٹھٕ ینہٕ نبوتُک اعلان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن، یا ایھا الناس اتقوا، اے کائنات کیو لوٗکو، کھوٗژتو رب العالمینس۔ اما نکاح، مگر اسہِ کیٛاہ کائنات کٮ۪ن لُکن سۭتۍ؟ کیٛازِ رب چھُ رب العالمین، سُہ چھُنہٕ رب المسلمینٕے یوت۔ کُنہِ جایہِ چھا لیکھِتھ سُہ چھُ رب المسلمینٕے یوت؟ نہ، سُہ چھُ رب العالمین۔ سُہ چھُ پننٮ۪ن تہِ کھیاوان، وۄپرن تہِ کھیاوان۔ وۄپر دٔپِتھ گوٚو یِم نہٕ تٔمِس ماننٕے۔ دوستن تہِ کھیاوان، دُشمنن تہِ کھیاوان۔ ییٚتہِ تٔمۍ نمروٗدس غذا سوٗز، تتہِ سوٗزُن ابراہیم علیہ السلامس تہِ۔ ییٚتہِ تٔمۍ فرعونس غذا سوٗز، تتہِ سوٗزُن موسیٰ کلیم اللہس تہِ۔ ییٚتہِ تٔمۍ غذا سوٗز محمد عربی صلی اللہ علیہ وسلمس، ابو جہل تہِ مورُن نہٕ فاقہٕ کینٛہہ، بلکہِ ہُمن کمٕے پہن، ہُمن زیادَے پہن۔ گوٚو، سُہ چھُ پننٮ۪ن دوستن تہِ کھیاوان، دُشمنن تہِ کھیاوان۔ اوے چھُ شیخ سعدی رحمۃ اللہ علیہن ووٚنمُت، اے کریمے کہ از خزانۂ غیب۔ شیخ سعدی رحمۃ اللہ علیہ، عراق خراسانُک روزن وول، أمی ووٚنمُت، کیُتھ کریم خدایا چھُ، پننہِ دستارخانہٕ پٮ۪ٹھ چھُ یہِ کھیاوان کم؟ گبر ترسا وظیفہٕ خوردٲری۔ گبر چھِ فارسی پٲٹھۍ ونان یُس بوٚڑ کٲفِر آسہِ، ملحد آسہِ، یُس دپہِ ہے شوٹھ چھُنہٕ ماننٕے خدا، ہے سُہ کٔمۍ ووٚن خدا چھُ، نعوذ باللہ، مگر رزق کُس حض چھُ سوزان؟ حضرت اللہ۔ گبر ترسا وظیفہٕ خوردٲری، دوستاں را کجا کنی محروم۔ شیخ سعدی ونان اتھ کلامس اندر، دپان چھُس، ییٚلہِ ژٕ کٲفرن چھُکھ سوزان، دُشمنن چھُکھ سوزان، نمروٗدس سوٗزُتھ، ہامانس سوٗزُتھ، فرعونس سوٗزُتھ، ابو لہبس تہٕ ابو جہلس سوٗزُتھ، یِم ژےٚ وۄنۍ مانن وٲلۍ چھِی، یِم توتہِ دپان ایاک نعبد و ایاک نستعین، یِم توتہِ پران سبحان ربی الاعلیٰ، سبحان ربی العظیم، تِم کتہِ تھٲیہکھ ژٕ رزقہٕ روٚس؟ رۄبا، سٲنِس رزقس تہِ کٔرۍ زِ برکت۔ میانہِ عرض کرنُک مقصد، اتھ متعلق چھِ بڑٕ بہتریٖن وضاحت آمٕژ تفسیٖرن اندر، تفسیٖر بیضاویس اندر چھِ، تفسیٖر ماجدیس اندر چھُ، بیٚیہِ تہِ چھُ کینٛژو تفسیٖرو اوٚنمُت یہِ واقعہ زِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، أمۍ سٕنٛدۍ چھُ کم از کم 29 جاین تذکرٕ قرآنِ مجیدس اندر۔ أکِس سورس چھُ ناوٕے سورہ ابراہیم۔ اور 19 صفت کم از کم وُنِس تام اہلِ علمو مفسرو گٔنٛزرٲومٕتۍ أمۍ سٕنٛدۍ حضرت ابراہیم علیہ السلامس۔ گۄڈٕنیُک صفت یکرو اوس، دُرنگی پالسی ٲسٕس، ڈاماڈول پالسی ٲسٕس، پٔزِس تہِ اقرار تہٕ اَپزِس تہِ اقرار، شرکس تہِ اقرار تہٕ توحیٖدس تہِ اقرار، سنت تہِ ہن سا یہِ تہِ چھُ پوٚزُے تہٕ بدعت تہِ چھِ، اَمیُک نہ سا چھُنہٕ پرواے کینٛہہ۔ نہ، یکرو گوٚو یُس یکرو آسہِ، حنیٖف، اَکی بُتھِ اوس یہِ۔ بیٚیہِ کیٛاہ اوس؟ سخاوت کرن وول، حلیٖم، یہِ اوس بڑٕ نرم مزاج، منیب، یہِ اوس زبردست عجز زٲری کرن وول، ندامتس اندر آسان در دربارِ حضرت اللہ جل جلالہ۔ بہرحال، بوٚڑ صفت یُس أمۍ سُنٛد قرآنن گٔنٛزروو، حدیثن، توحیٖد پتہٕ، سُہ چھُ أمۍ سُنٛد سخاوت۔ أمۍ سُنٛد دستارخان اوس 24 گٲنٛٹن یلے۔ فلسطیٖن کِس علاقس اندر اوس یہِ روزان۔ امہِ پتہٕ ییٚلہِ اتھ علاقس اندر، اتھ گامس اندر، اتھ بستی اندر کانٛہہ مسافر یی ہے، ہے مےٚ دیٖتو کینٛژھا، أمِس ٲسۍ دپان، ہے یور کوٚت آکھ؟ أکۍ چھُ ابراہیم صٲبُن گرٕ، گژھ کھےٚ، کوتاہ چھُے کھیوٚن، چاے چھیا، بتہٕ چھیا، سیُن چھیا، ژوٚٹ چھا، ماچھ چھا، کیٛاہ چھا، دۄد چھا، یہِ تتہِ غذا آسہِ ہے رٮ۪واج۔ دپان اکہِ دۄہ آو بُڈٕ اکھ سفید ریشا کٔرِتھ، زیوٗٹھ پھٮ۪رنا ترٲیِتھ، آسہٕ ڈٔکھرٲیِتھ آو۔ یِہوٚے ووت ابراہیم علیہ السلامس نِش، دوٚپنس، ہے ابراہیم، مےٚ کھیاو کینٛژھا، مےٚ چھِ بۄچھِ لٔجمٕژ، مےٚ کھیاو۔ ابراہیم علیہ السلامن دوٚپُس، دسترخوان ترٲیِتھ، بسم اللہ کر تہٕ کھےٚ، بسم اللہ کر تہٕ۔ اَسہِ چھُ مُسلمانن یہِ حُکُم، یہِ چھُ سنت سانہِ خٲطرٕ، بلکہِ چھُ یہِ فطری سنت، یعنی تمام پیغمبرن ہُنٛد طریٖقہٕ، ییٚلہِ تہِ غذا کھٮ۪مو، آبہٕ دام تہِ چٮ۪مو، بسم اللہ۔ ابراہیم علیہ السلامن دوٚپُس، بسم اللہ کر تہٕ کھےٚ۔ مگر یہِ بُڈٕ ٹھہریو، یہِ اوس نہٕ خۄدا پرست، یہِ اوس نہٕ خۄدا مانان، یہِ اوس مجوسی، آتش پرست، نارس بندگی کران۔ یِم میانہِ عمرِ ہٕنٛدۍ ییٚتٮ۪ن آسن یا مےٚ کم پہن آسن، ییٚتہِ ٲسۍ تیٚلہِ گۄسٲنۍ یِوان، خاص کر موجوٗدٕ سیٖزنس اندر، بہارس اندر، نٮ۪برٕ پٮ۪ٹھٕ۔ امہِ پتہٕ بیٚیہِ چھِ کُنہِ جایہِ باغس اندر، اَسہِ چھُ ولہٕ کۄکر ناگ کُنہِ جایہِ، کُنہِ بجہِ بونہِ تل دٔریاو بٔٹھِس پٮ۪ٹھ، یکدم ٲسۍ بیٚہوان گُلۍ زٕ گٔنٛڈِتھ، نارٕ کنگہ زاجہِ اکھ، یِم ٲسۍ 24 گٲنٛٹن تھاوان یہِ نار دزوُن۔ کیٛاہ سا گوٚوٕ؟ یِم ٲسۍ دپان، أسۍ چھِ کران بندگی۔ أسۍ چھِ کران عبادت۔ یِمن چھِ ونان مجوسی، آتش پرست۔ آز تہِ چھِ، ییٚتہِ لداخس اندر چھِ، مدھیہ پردیشس اندر چھِ، راجستھانس اندر چھِ، مہاراشٹرس اندر تہِ چھِ کینٛہہ، نیٚبرِمٮ۪ن مُلکن اندر، جاپانس اندر تہِ چھِ کینٛہہ یِم موجود، یِم نہٕ خۄدا چھِ مانان، تِم چھِ دپان شوٹھن ہُنٛد معبوٗد چھُ نار۔ یہِ بُڈٕ اوس امی مکتب فکر۔ یہِ لوٚگ وننہِ ابراہیم علیہ السلامس، "وما بسم اللہ؟" تہِ کیٛاہ حض گوٚو بسم اللہ؟ دوٚپنس، ہے، بسم اللہ گوٚو ییٚمۍ أسۍ پٲدٕ کٔرمٕتۍ، یُس اَسہِ رِزق سوزان، صحت دِوان، عافیت دِوان، اولاد دِوان، برکت کران، پتہٕ موت دِوان، حساب دیُن تس برونٛٹھ کنہِ، تٔمۍ سٕے چھِ ونان اللہ۔ مےٚ ووٚنُے تٔمۍ سُنٛدُے ناو ہے۔ مگر بُڈٕ اوس خطرناک پننِس اعتقادس اندر۔ دوٚپنس، نہ حض، بہٕ نَے مانان چون خۄدا کینٛہہ، بہٕ مانن نہٕ چون خۄدا کینٛہہ۔ شوٹھ سُنٛد معبوٗد چھُ نار، مےٚ کیٛاہ چٲنِس خۄدایس سۭتۍ؟ بہٕ ہٮ۪وَے تٔمۍ سُنٛد ناو۔ ابراہیم علیہ السلامس کھٔژ ژکھ، دوٚپنس، وۄتھ تھوٚد نیر، نیر ییٚتہِ نٮ۪بر، چانہِ خٲطرٕ نہٕ غذا میٲنِس گرس منٛز کینٛہہ۔ یوٗت چھُکھ بُڈیومُت از تام، ژےٚ چھے نہٕ پتہٕے خۄدا کیٛاہ گوٚو۔ مگر بُڈٕ تہِ اوس خطرناک۔ اللہ تعالیٰ رٔچھِن، دپان بُجرٕچ عمرِ منٛز چھُ پتہٕ ٹِچھر گژھان اڑٮ۪ن، رۄب رٔچھِن تمہِ نِش۔ بُڈٕ اوس تیوٗت خطرناک، دوٚپنس، فاقے مرٕ، مگر چون خۄدا مانن نہٕ کینٛہہ۔ درٛاو، دوٚپنس، بہٕ روزٕ فاقے، مگر چون خۄدا مانن نہٕ کینٛہہ۔ بہٕ کیٛازِ بدلاو پنُن طریٖقہٕ؟ بیوٗٹھ ابراہیم علیہ السلام، کمٕے کالا گوٚو، جبریٖل امیٖن آو ابراہیم علیہ السلامس۔ دوٚپنس، اے ابراہیم علیہ السلام، بہٕ سوٗزُس رب العالمیٖنن۔ دوٚپنی، أمِس بُڈِس چھُ وٲنٛس 90 ؤری۔ کٔژ ؤری؟ یہِ چھُنہٕ جُمعہ۔ کٔژ ؤری؟ 90 ؤری۔ 90 ؤرین چھُنہٕ نہٕ زانٛہہ ہیوٚتمُت خۄداے سُنٛد ناو، مگر فاقہٕ تہِ دیُتمس نہٕ زانٛہہ۔ مگر فاقہٕ دیُتمس نہٕ۔ از آیاو یہِ اکہِ لٹہِ چٲنِس دسترخوانس پٮ۪ٹھ۔ پیغمبرن تہِ رزق دِنہٕ وول حضرت اللہ جل جلالہ جل شانہ، قرآن مجیدٕکۍ بٔرِتھ آیات۔ اور تی ووٚن شیخ جیلانین تہِ، دوٚپُن، "انہ قسم الارزاق وقدرها"، رب العالمیٖنٕے یوت چھُ رزق بٲگراوان، کٔمِس کوتاہ دِمہٕ۔ یہِ چھُنہٕ تٲویٖز ایزان ترٛاونہٕ سۭتۍ ہُران کینٛہہ۔ یہِ چھُ رب العالمیٖن دَپان، کٔمِس کوتاہ دِمہٕ بہٕ، یہِ چھُ تٔمۍ اندازٕ کوٚرمُت مُقرر، کٔمِس کوتاہ دِمہٕ بہٕ۔ ابراہیم علیہ السلامس ییٚلہِ جبریٖل آو، یہِ دوریو پتہٕ أمِس پٔژھِس ژھانٛڈنہِ۔ یہِ ووتمُت اپور پہن بیٚیِس جایہِ، بیٚیِس بستی اندر، بیٚیِس بستی اندر، تہٕ لوٚبُن أکِس جایہِ۔ دوٚپنس، ہے مہمان، ہے مہمان، ناو ما چھس پتہ؟ ہے مہمان، أمۍ دِژ پتھ کُن نظر، وقتُک پیغمبر پتہٕ پتہٕ دوران۔ فارسی وٲلۍ چھُ اتھ ترجمہٕ لیوٚکھمُت، یہِ لوٚگ وننہِ یہِ بُڈ ابراہیم علیہ السلامس، "این چہ ماجراست؟ ہے، یہِ کیٛاہ دٔلیٖلہ؟ بہٕ آیاس ژےٚ نِش کھٮ۪نہٕ خٲطرٕ، تتہِ ژھُنتھس کٔڑِتھ، دوٚپتھم کُس تام مانُن، وۄنۍ چھِ یِم پتہٕ پتہٕ دوران، کیٛاہ دٔلیٖل؟" دوٚپنس، "وَلہٕ یِتھ پٲٹھۍ خۄش چھی تِتھ پٲٹھۍ کھےٚ۔ مگر واپس پکھ میون گرٕ، یِتھ پٲٹھۍ ژےٚ خۄش چھی تِتھ پٲٹھۍ کھےٚ، کیٛاہ چھُے کھیوٚن؟" ہے، این چہ ماجراست، یہِ کیٛاہ دٔلیٖل؟ دوٚپنس، یُس ژےٚ مےٚ وَنیٛاوُے مانُن، تٔمی دوٚپُم، یہِ کیٛازِ کوٚڑُتھ فاقے؟ یعنی حضرت رب، اوے ووٚن ربن، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ تمام کائنات کٮ۪ن لوٗکن، ہے لوٗکو، کھوٗژتو رب العالمینس، ییٚمۍ تُہۍ پٲدٕ چھِو کٔرمٕتۍ أکِس نفسس نِش، سُہ گوٚو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، وخلق منہا زوجہا۔ یُتھُے آدم بنوو رب العالمینن، گۄڈٕنِچ تخلیٖق، آدم ییٚلہِ بنووُن، وخلق منہا زوجہا، اِمیجیٹ ضروٗرت زٲنۍ رب العالمینن، أمِس مردس گژھِ دُنیاہس اندر آسُن جورٕ۔ یعنی آدم علیہ السلامس آیہِ تسٕنٛز گرٕ واجِنۍ تہنٛزِ لرکانہِ نِش پٲدٕ کرنہٕ۔ نتہٕ بنایاو ربن آدم، یپٲرۍ بنایہِ ہے بیٚیِس، دپہس، آدم صٲبا، یہِ گوٚوُے مول، أمِس کٔرۍ زِ خدمت، خیال تھٲیزِ أمۍ سُنٛد۔ یا گوٚوُے نیٚچُو، یہِ کری ژےٚ خدمت۔ یا گوٚوُے دوس، کینٛہہ ما آسی مشورٕ پشورٕ کرُن، سُہ ٲسۍ أمۍ سٕے پرٛژھان۔ تہِ کوٚر نہٕ اللہ تعالیٰ ہن، ہیٚکہِ ہے کٔرِتھ۔ بلکہِ کیٛاہ کوٚرُن؟ وخلق منہا زوجہا وبث منہما رجالا کثیرا۔ یعنی اللہ تعالیٰ ہن زون مُنٲسِب، أمِس مردس گژھِ دُنیاہس اندر آسُن جورٕ، اوے چھِ ونان گرٕ واجِنۍ گٔے شریٖکِ حیات۔ بٲیِس چھُنہٕ کانٛہہ ونان شریٖکِ حیات، کِنہٕ ونان چھُ کانٛہہ؟ مٲلۍ پٔترن چھُنہٕ کانٛہہ ونان شریٖکِ حیات۔ کوتاہ قریٖب دوس ٲسۍتن، جگری دوس، مگر کانٛہہ چھُکھ نہٕ ونان شریٖکِ حیات۔ تِم گٔے باغن ہٕنٛدۍ شریٖک، تِم گٔے مکانن ہٕنٛدۍ شریٖک، دُکانن ہٕنٛدۍ شریٖک، رۄپین ہٕنٛدۍ شریٖک، زندگی ہُنٛد شریٖک آو وننہٕ گرٕ واجنہِ۔ امہِ منٛز گژھن میٲنۍ عزیٖز نوجوان یہِ سونٛچِنۍ زِ اسلامس اندر کۭژاہ چھِ اہمیت گرٕ واجنہِ ہٕنٛز، گرٕ واجنہِ ہٕنٛدۍ کۭتیاہ چھِ حقوٗق کران بیان رب العالمیٖن۔ وننہٕ آو، یہِ ہسا چھِ چانہِ زندگی ہٕنٛز شریٖک۔ اور گرٕ واجنہِ چھُ وننہٕ یِوان، خاندار چھُ چانہِ زندگی ہُنٛد شریٖک۔ اور یِمن دۄن بٲژن نِش کٔڑ پتہٕ اللہ تعالیٰ ہن سٲرٕے ذُریت، یتھ اندر أسۍ تہِ چھِ۔ زیوٗٹھ مضموٗن، مےٚ ہیوٗ کم علم تہِ اگر أکِس أکِس لفظس بہٕ شرح کرٕ تہٕ سٲرٕے راتھ تہِ گژھِ أتھۍ کُن۔ رۄب فرماوان، تسألون بی، اے کائنات کیو لوٗکو، بہٕ ہسا پرٛژھو تۄہہِ اتھ متعلق، تسألون بی۔ تہِ کیٛاہ گوٚو؟ تُہۍ چھِوا تدبر تہٕ تفکر کران، أسۍ کتہِ آیہِ؟ آسمان پٮ۪ٹھ گٔیا سیوٚدُے نٲزِل، ریشا تھٲیِتھ انسانا؟ کِنہٕ أسۍ ٲسۍ گۄڈٕ ماجہِ ہِنٛدِس شِکمس اندر؟ کِنہٕ تمہِ برونٛٹھ ٲسی نہٕ کُنہِ، وجوٗدٕے اوس نہٕ سون کُنہِ؟ تسألون بی، تُہۍ چھِوا تدبر تہٕ تفکر کران، أسۍ کتہِ آیہِ؟ آسمان پٮ۪ٹھ گٔیا نٲزِل کِنہٕ کُنہِ ناگہٕ منٛز کھٔتۍ، بونہِ گۄنٛڈِ منٛز درٛایا کِنہٕ کُنہِ بالہٕ منٛز درٛایہِ؟ رۄب فرماوان، تُہۍ چھِوا تدبر تہٕ تفکر کران اللہ تعالیٰ ہس متعلق، اللہ تعالیٰ سُنٛد وجوٗدِ ذی جوٗد؟ اکھ مثال ونہٕ بہٕ، کمٕے کال برونٛٹھ، زیادٕ کھۄتہٕ زیادٕ گٔے 2-3 رٮ۪تھ، 4 رٮ۪تھ، کشتواڑس اندر گوٚو ایکسیڈنٹ اکھ۔ تُہۍ تہِ چھِو بوزان ٹی وی یس پٮ۪ٹھ، ریڈیوہس پٮ۪ٹھ، اخبارن اندر۔ ایکسیڈنٹس اندر مۄیہِ اکہِ عیالٕکۍ سٲری بٲژ، 3 ؤرِش بٔچی اکھ بچے۔ مول تہِ موٗد، موج تہِ، بیٚنہِ تہِ، بوے تہِ، مام تہِ، سٲری یُس أمِس رِشتہٕ اوس، یِم ٲسۍ أکِس کوٚتام گژھان پارٹی اندر۔ مگر 3 ؤرِش بٔچی اکھ بچے۔ تۄہہِ تہِ ییٚلہِ بوٗزوٕ، مےٚ تہِ ییٚلہِ بوٗز، أکِس اکھ چھِ أسۍ ونان، ہے وٕچھِو خۄدا کیٛاہ گوٚو۔ چھِ حض ونان، ہے وٕچھِو خۄدا کیٛاہ گوٚو۔ أتھۍ چھِ ونان تدبر تہٕ تفکر کرُن۔ ییٚلہِ انسان کُنہِ ساتہٕ کانٛہہ تیُتھ عجیٖب کتھا بوزِ، وٕچھِ أچھو، امہِ پتہٕ دپہِ، وٕچھ سا کیٛاہ گوٚو خۄدا، ہے وٕچھِو کیٛاہ گوٚو خۄدا۔ راتھ پوٚر مےٚ أکِس اخبارس اندر، نیٚبرِمِس ہندوستان کِس أکِس اخبارس اندر، زِ نیوزی لینڈس اندر ہسا زایہِ أکِس مسلمان خاتوٗنہِ 48 بچہِ از تام۔ أمِس ییٚلہِ انٹرویو کرنہِ آیہِ، دوٚپٮ۪س، "ژےٚ کیٛاہ چھے خٲہِش؟" دوٚپنکھ، "اکھ گوٚژھُم بیٚیہِ، کیٛازِ میٲنِس مٲلِس چھِ ٲسمٕتۍ 51۔" امہِ ساتہٕ چھِ أسۍ سونٛچان، کانٛہہ چھا سُہ تہِ یُس دَپان، "مےٚ حض گٔژھ اکھ کوٗر۔" امہِ ساتہٕ چھِ أسۍ سونٛچان، کانٛہہ چھا سُہ تہِ مُسلمانن اندر تہِ، غیرن اندر تہِ، پیغمبرن اندر تہِ، صحابن اندر تہِ، ؤلین اندر تہِ، دَپان، "مےٚ حض گوٚژھ اکھ کورِ بچہِ، ہتہٕ حض اکھ اولاد گوٚژھُم۔" ییٚلہِ یِمن دۄن کَرو أسۍ کمپیر پانہٕ ؤنۍ، أتھۍ چھِ وَنان تدبر تہٕ تفکر کرُن۔ ہے، تُہۍ چھِوا سونٛچان زانٛہہ خۄدا کیٛاہ گوٚو؟ تسألون بہ والارحام۔ وٕچھِو، ییٚتٮ۪ن اللہ تعالیٰ ہن اَسہِ ووٚن، بہٕ پرٛژھو، مےٚ زٲنِوا خۄداے سُنٛد انٹروڈکشن چھُوا پتہ؟ زانٛہہ چھِوا تدبر تہٕ تفکر کران؟ أتھی ووٚنُن، بیٚیہِ پرٛژھو رِشتس متعلق۔ والارحام، رحمُک جمع۔ بہٕ ہسا پرٛژھو، رِشتٕکۍ حقوٗق کٔرِوا ادا؟ رِشتس اندر چھُوا یُن گژھُن کران؟ مگر بدقسمتی، یہِ چھُ دۄہ کھۄتہٕ دۄہ دوٗران۔ ٹیلی فونن دوٗرروو یہِ واریاہ وۄنۍ۔ یُتھ ٲسۍ کٲنٛسہِ غریٖب رِشتہٕ دارس دِوان عیٖذ دۄہ نظر، ٹیلی فونس پٮ۪ٹھ گوٚو زیادٕ کھۄتہٕ زیادٕ، "ہے، ٹھیٖک چھُکھا؟ اہن سا، ٹھیٖک چھُس، الحمدللہ۔" تسألون بہ والارحام۔ رۄب دپان، بہٕ پرٛژھو، رِشتٕکۍ حقوٗق کٔرِوا ادا؟ ابن ماجہ، ابو داوٗد، دۄن حدیث چٮ۪ن کتابن اندر چھِ روایت۔ فرموو رسول رحمتن صلی اللہ علیہ وسلمن، ییٚمۍ رِشتہٕ ژوٚٹ، ییٚمۍ رِشتہٕ دوٗرروو، ییٚمۍ رِشتہٕ اِگنور کوٚر یا ایلمِنیٹٕے کوٚرُن، تٔمۍ ژوٚٹ پنُن پان خۄدایس نِش تہِ تہٕ رسول کریٖمس نِش تہِ صلی اللہ علیہ وسلم۔ ییٚلہِ یِمن دۄن نِش ژوٚٹُن، پتہٕ کُس حض ہیٚیس ذِمہٕ؟ ییٚمۍ رِشتہٕ نزدیٖک نیوٗ، دوٗریومُت رِشتہٕ دار، پتھر پیومُت رِشتہٕ دار، غریٖب رِشتہٕ دار، یتیٖم رِشتہٕ دار، یتیٖم کورِ متعلق سونٛچُن، یتیٖم بچس متعلق سونٛچُن۔ پانہٕ چھُکھ بوٚڑ مۄہنیوٗ، مگر رِشتس اندر چھُے قریٖب، مامتُر، ماستُر، پۄپھتُر، یہِ چھُ پتھ پہن گوٚمُت۔ بحیثیت رِشتہٕ دار چھِ اَسہِ ذِمہٕ دٲری بنان، فرض بنان، أمِس متعلق سونٛچو۔ یہِ گوٚژھ نہٕ دربدر گژھُن۔ رِشتس اندر کانٛہہ جوان ڈرگس کُن لوٚگمُت، چرسس کُن لوٚگمُت، زارس کُن لوٚگمُت، غلط کامٮ۪ن کُن لوٚگمُت۔ اسلام چھُنہٕ نٮ۪مازٕے یوت مسجد ہٕنٛزِ چار دیوٲری منٛز بنٛد۔ ادخلوا فی السلم کافہ۔ اسلام چھُ أکِس أکِس لمحس اندر یہِ کینٛژھا اَسہِ واسطہٕ چھُ پٮ۪وان، یہِ چھُ سورُے اسلام۔ میانہِ عرض کرنُک مقصد، اگر کانٛہہ نوجوان چھُ ڈرگس کُن لوٚگمُت، شرابس کُن لوٚگمُت، زارس کُن لوٚگمُت، یہِ سمجھاوہون، ہے بیٹا، یہِ شوٗبہِ نہٕ۔ خۄداے دِیِن نجات، کانٛہہ بٔچی چھِ رِشتس اندر حد ڈٔجمٕژ، أمِس پردٕ کرنٕچ کرو کوٗشش۔ أتھۍ چھِ ونان رِشتٕکۍ حقوٗق ادا کرٕنۍ، رِشتٕکۍ حقوٗق ادا کرٕنۍ۔ معاف کٔرۍزیو مےٚ، یُتھ أسۍ بجہِ عیٖذ دۄہ گژھان قۄربان ناٹہٕ پھوٚل ہٮ۪تھ، ہے، اَتہِ چھےٚ ماستٕر، بیٚیہِ چھُ پتھ پہن، بیٚیہِ دِمہٕ ہَس تِمن بچن، تیٚلہِ ٲسۍ دِوان 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ۔ مگر مولوی صٲبو بوٚر یہِ قۄربان تہِ وۄنۍ دارالعلومنٕے منٛز، أسۍ ہسا کرہو اجتمٲعی قۄربٲنی ییٚتی، بِہِو تُہۍ گری، نہ چھُ ماستٕرِ بیٚنہِ نِشی گژھُن، نہ چھُ پۄپھِ نِشی گژھُن، نہ چھُ ماتامالنٕے گژھُن، نہ چھُ ہوورٮ۪ن نِشی گژھُن، ہے، اَسہِ کوٚر نہ فلٲنۍ جایہِ قۄربان۔ امہِ سۭتۍ چھِ واریاہ سُنت ختم گژھان۔ ہاں، اگر کانٛہہ تیُتھ چھُ، أمِس چھُ یی نہٕ کانٛہہ، ییٚمِس چھُیی نہٕ کانٛہہ یُس أمِس بٲگراوِ ہے، یُس أمِس بکار یِیہِ ہے، یُس یہِ شیرِ ہے، یُس اورٕ یور پھیرِ ہے، سُہ ہیٚکہِ اَتھ اندر حصہٕ یہِ کٔرِتھ۔ مگر ییٚمِس عیال چھُ باضٲبطہٕ، یہِ مٲرِن پننِس عیالس، تھٲیِن شٲمِل اَتٮ۪ن۔ اَمہِ پتہٕ گٔژھِن پننٮ۪ن رشتہٕ دارن۔ گۄڈٕنیُکُے مسلہٕ، عیالٕے چھُنہٕ اَتٮ۪ن تھاوان حٲضِر۔ ییٚلہِ سُہ شہرٕ آو کرنہٕ، سُہ بانہالہِ آو کرنہٕ، تہٕ یہِ کتہِ دِیہِ عیالس تور؟ دوٚیِم مسلہٕ، اَہنٛدٮ۪ن ہمساین چھُنہٕ واتان اَمہِ منٛز کِہیٖنۍ۔ ترٛیٚیِم مسلہٕ، اَہنٛدٮ۪ن رشتہٕ دارن چھُنہٕ واتان اَمہِ منٛز کِہیٖنۍ۔ ژوٗرِم مسلہٕ، أمِس چھُنہٕ پانس تہِ واتان کِہیٖنۍ۔ تستغیثون به والارحام ان اللہ کان علیکم رقیبا۔ اور رشتس اندر گوٚو ساروی کھۄتہٕ اہم رشتہٕ مٲلِس ماجہِ ہُنٛد رشتہٕ۔ مٲلِس ماجہِ ہُنٛد رشتہٕ، بیٚنٮ۪ن باین ہُنٛد رشتہٕ، ماتامالن ماسن تہٕ پۄپھن ہُنٛد رشتہٕ، پیٚترٮ۪ن ہُنٛد رشتہٕ۔ مشہوٗر حدیث چھُس بہٕ اکثر ونان یتھ خطبہ نکاحس اندر، ادب المفرد امام بخاری سٕنٛز کتاب رحمۃ اللہ علیہ، أتھۍ اندر روایت کران حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ فرماوان، بہٕ اوسُس اکہِ دۄہ کعبس کران طواف۔ بہٕ اوسُس کعبس کران طواف۔ حجُک اوسا، عمرہ اوسا، نفلی طواف اوسا، ییٚلہِ اور نیرُن چھُ پٮ۪وان، پتہٕ چھُ مُسلمان تہِ کران کوٗشِش، بہٕ وٕچھٕ ہا یہِ طواف کیٛاہ گوٚو، نفلی طواف کیٛاہ گوٚو، طواف افاضہ کیٛاہ گوٚو، طواف قدوم کیٛاہ گوٚو، طواف وداع کیٛاہ گوٚو۔ بہرحال، مےٚ چھُنہٕ وٕنکٮ۪ن حجُک تربیت، نہ، اتھ چھُ واریاہ قٕسم۔ عبداللہ بن عمر دپان، بہٕ چھُس طواف کران، مےٚ وُچھ جوانا اکھ مےٚ لرِ کران طواف، مگر بوٚڑ بورا تھوٚمُت پٔتۍ کِنۍ گٔنڈِتھ۔ یہِ کران یہِ ہٮ۪تھ، أمِس کوٚب گوٚمُت، یہِ تہِ کعبس اندو اندو پھیران۔ عبداللہ بن عمر، فہمہٕ وول نوجوان صحابی، دپان، یہِ کوتاہ بیقل نوجوان، بور تھٲیہن نٮ۪برٕ کنہِ حرمس اندر پتھر، ژوٗرِ تہِ نیہس نہٕ اتہِ کانٛہہ، آرام سان کرِ ہے طواف، عذاب گوس پانس بور ہٮ۪تھ طواف کرُن۔ تتہِ چھِ چپٕنۍ تہِ گۄبان، یُس گوٚمُت آسہِ تور، تٔمِس چھُ پتہ، چپٕنۍ تہِ بازے گۄبان، دپان، یہِ تہِ کیازِ تھایہِ یِمن نٮ۪برٕ کنی؟ بہرحال، ستھ چکر ییٚلہِ کعبس اندو اندو کرو، یہِ گوٚو اکھ طواف۔ ستہِ لٹہِ ییٚلہِ پھیرو کعبس اندو اندو، حجر الاسود پٮ۪ٹھ اوٚتام بیٚیہِ، یہِ گوٚو اکھ طواف۔ امہِ پتہٕ چھِ آسان نمازِ زٕ رکٲژ پرنہِ مقام ابراہیمی کِس سایڈس اندر۔ ییٚلہِ نہٕ تتٮ۪ن جاے آسہِ، بیٖڑ آسہِ، تیٚلہِ ہٮ۪کو کُنہِ تہِ جایہِ حرمس اندر پٔرِتھ۔ عبداللہ بن عمر دپان، یہِ جوان تہِ درٛاو نمازِ زٕ رکٲژ پرنہِ، بہٕ تہِ درٛاس، أمۍ تھوٚو وۄنۍ یہِ بور پتھر تہٕ پٔرٕن نماز۔ دپان، أمۍ ییٚلہِ نماز مۄکلٲو پٔرِتھ، مےٚ ووٚنُس، ہے گوٚبریا، بایا، کتہِ سا چھُکھ آسان؟ بہٕ حظ چھُس یمن آسان۔ مگر مےٚ وَن تہٕ، ژٕ کوتاہ بیقل، وۄنۍ تھوٚوُتھ یہِ بور ژےٚ پتھر، تنہٕ کیازِ تھوٚوُتھ نہٕ پتھر؟ ژےٚ آسی عذاب گوٚمُت پانس، کوٚب گوٚوُے ژےٚ پانس بور ہٮ۪تھ یہِ طواف کران کران۔ عبداللہ بن عمر دپان، أمِس جوانس ووٚتھ اوٚش۔ مےٚ دوٚپُس، ہے، مےٚ نہ سا ووٚنُے کینٛہہ، مےٚ دپیاوُے آرام سان کرِ ہیٚکھ طواف، وۄنۍ تھوٚوُتھ ژےٚ پتھر، گۄڈَے تھٲیزِ ہے پتھر۔ یہِ لوٚگُم وننہِ، یہِ نہ حظ چھُے بور، یہِ چھے مےٚ موزوٗر موج گٔنڈِتھ شانن پٮ۪ٹھ۔ یہِ چھے مےٚ موزوٗر موج گٔنڈِتھ، یہِ ہیٚکہِ ہے نہٕ طواف کٔرِتھ۔ یہِ چھُ نوتوان، یہِ چھُ کمزور۔ تِمن دۄہن آسہِ ہن نہٕ ویٖل چیر، یہِ چھُ 1400 ؤری پرون واقعہ۔ یہِ حظ چھے موج، کر حظ میانہِ ماجہِ سۭتۍ مُلاقات۔ عبداللہ بن عمرس تہِ ووٚتھ اوٚش۔ دوٚپُن، یُتھ تہِ چھا کانٛہہ جوان یُس پننہِ موزوٗر ماجہِ انہِ؟ کتہِ پٮ۪ٹھ آو؟ دوٚپنس، یمنہٕ پٮ۪ٹھ چھُس آمُت۔ بہٕ حظ چھُس غریٖب، مےٚ اوس نہٕ طاقت کِرایس انہٕ ہا گُر یا ووٗنٛٹھ۔ تتہِ پٮ۪ٹھ أنِم برابر پھیٚکٮ۪ن پٮ۪ٹھ، طواف کرنٲوٕم، صفا مروہ کرناون، مِنا نِمن، عرفات نِمن، مزدلفہ نِمن، واپس نِمن بیٚیہِ گرٕ تام یِمنٕے شانن پٮ۪ٹھ۔ عبداللہ بن عمر چھُ ودان، دوٚپُن، یُتھ تہِ چھا کانٛہہ جوان یُس پننہِ ماجہِ یِژھ خدمت کرِ؟ وۄنۍ لوٚگ یہِ جوان أمِس وننہِ ابن عمرس، دوٚپنس، ہے فاروق اعظم سٕنٛدِ فرزند، کعبہٕ کِس خۄداے سٕنٛدرٕے چھے قسم۔ تھوونس مگر کسُن؟ کعبہٕ کِس خۄداے سٕنٛدرٕے، کعبٕچ درٕے تہِ تھٲونس نہٕ کینٛہہ، نبی سُنٛد قسم تہِ تھوونس نہٕ درٕے۔ اکثر جوانن عادت ماجہِ ہٕنٛز درٕے، جرمِ عظیٖم۔ غلط، غلط، غلط۔ بوبٕنۍ درٕے ووٚننس نہٕ، میٲنۍ درٕے، پنٕنۍ درٕے ووٚننس نہٕ۔ بہٕ چھُس بازرٕ کٮ۪ن بازے ونان، وانس پٮ۪ٹھ آسان بِہِتھ، گراکھ آو، ییٚمی برکتٕچ درٕے، سُہ آسان نٔلچس تھپھ کٔرِتھ۔ ہُہ دپان، ظٲہِر ووٚننم دُکانُک قسم، یہِ تہِ شرکٕے۔ غرض ییٚلہِ قسم ہاونٕے پیٚیہِ ضروٗرت، تیٚلہِ چھُ ہاوُن رۄبہٕ سُنٛد۔ أمۍ جوانن ووٚن أمِس، دوٚپنس، کعبہٕ کِس خۄداے سُنٛد چھُے قسم، مےٚ ؤتھیا ماجہِ ہٕنٛدۍ حق نکھٕ؟ أمۍ دوٚپُس، اکھ دۄدٕ گوٚل تہِ ووٚتھُے نہٕ نکھٕ۔ تستغیثون به والارحام ان اللہ کان علیکم رقیبا۔ رۄب فرماوان، بہٕ چھُسو نگران، بہٕ پرٛژھو تۄہہِ سٲرسٕے۔ امہِ پتہٕ چھُ دوٚیِم آیے کریم، یا ایھا الذین آمنوا اتقوا اللہ۔ وۄنۍ چھُ با ایمانن، وۄنۍ چھُ مسلمانن، ییٚتٮ۪ن ونو گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن۔ رۄب ہسا چھُ ونان یہِ نکاح کرنس اندر، یا ایھا الذین آمنوا اتقوا اللہ۔ گوٚبرٕ مالٮ۪ن، کورِ مالٮ۪ن، ماجد صٲبس، أمِس نجینا جانس، یِمن دۄنوٕنی ونان، یہِ رشتہٕ کرنس اندر کھوٗژتو اللہ تعالیٰ ہس حق تقاتہ، یوٗت تہنٛدِ کھوژنُک حق۔ خۄدایس کھوژُن کیٛاہ گوٚو؟ اکھ کھوژُن گوٚو، چھُ ہوٗنِس تہِ کھوژان، ٹینڈواہس تہِ کھوژان، سٕہس تہِ کھوژان، از آرمی وٲلِس تہِ کھوژان۔ کھوژُن گوٚو دراصل خۄدایس، یِم اللہ تعالیٰ سٕنٛدۍ حق چھِ، تِمن کٔرۍتو بجا۔ نماز پٔرۍتو، روزٕ تھٲیتو، زکوٰۃ دیٖتو، حج کٔرۍتو، مٔشیٖد بنٲیتو، مدرسہٕ چلٲیتو، دعوتِ دیٖن دیٖتو، غریٖبن ہُنٛد خیال کٔرۍتو۔ یعنی یِم احکام رۄبن نٲزِل کٔرۍ، یِمن پٮ۪ٹھ عمل پیرا سپدنٕچ کٔرِو کوٗشش۔ أتھۍ چھِ ونان بیٖمہِ خۄدا۔ رۄب دپان ییٚتٮ۪ن گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن، یہِ رشتہٕ کرنس اندر کھوٗژِو اللہ تعالیٰ ہس یوٗت تہنٛدِ کھوژنُک حق۔ ولا تموتن، یہِ نہٕ مٔرِو، یہِ نہٕ سا مٔرِو، مگر مرن نِش بچا کانٛہہ؟ ملک الموتس تہِ چھُ پننِس وقتس پٮ۪ٹھ مرُن۔ چھُس حظ مرُن کِنہٕ نہٕ؟ ہمیشہِ روزن وول چھُ حضرت رب حی لا یموت چھُ تٔسۍ یوت ونان۔ یِم آیہِ، تِم درٛایہِ، یِم چھِ، تِم نیرن، یِم یِن، تِم تہِ نیرن، مگر ہمیشہِ یُس روزِ، سُہ روزِ حضرت اللہ جل جلالہ۔ عام مسلمانن اندر غلط فہمی۔ دپان، ہے، روزِ تسُنٛد ناو، یہِ ونُن تہِ چھُ غلط۔ ناوٕے یوت روزِ رب العالمین سُنٛد، نہ پانہٕ تہِ روزِ رب العالمین۔ ہمیشہِ روزن وول چھُ حضرت رب۔ ییٚتٮ۪ن ونان گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن، یہِ رشتہٕ کرنس اندر کھوٗژِزیو رب العالمینس، ولا تموتن، یہِ نہٕ مٔرِو، الا وانتم مسلمون۔ البتہ مرنہٕ وِزِ گوٚژھ کانٛہہ ہمساے دپُن، یہِ حظ اوس رُت ہمساے اَسہِ، یہِ حظ اوس رُت رشتہٕ دار اَسہِ، یہِ حظ اوس دیانت دار تجارت کرن وول، یہِ حظ اوس نہٕ رُشوت رٹن وول افسر، یہِ حظ اوس بے باک مبلغ، یہِ حظ اوس غریٖبن بکار یِنہٕ وول، یہِ حظ اوس دیندار نوجوان، یہِ حظ ٲس دیندار بچی۔ اگر مرنہٕ وِزِ اسہِ متعلق یہِ گوٲہی آیہِ، تیٚلہِ سون مرُن صحیح۔ ولا تموتن الا وانتم مسلمون۔ مرنہٕ وِزِ گژھِ کٲنٛسہِ متعلق ونٕنۍ، یہِ حظ اوس رُت مسلمان، یہِ حظ اوس دیندار مسلمان، یہِ حظ اوس مٔشیٖد ہٕنٛز کامہِ کران، مدرسہٕ چہِ کامہِ کران، برادری منٛز بکار یِوان، اوقافس منٛز بکار یِوان، گامس اندر بکار یِوان۔ مسلمان، اکثرن آسہِ پتہ، کٲنٛسہِ آسہِ نہٕ پتہ، کُنہِ جایہِ چھُنہٕ قرآن مجیدس اندر لفظ مسلمان، کہیں پر نہیں۔ نہ چھُ حدیثس اندر لفظ مسلمان۔ تتہِ کیٛاہ چھُ؟ مسلمین، مسلمون، ایھا الذین آمنو۔ یِمنٕے سارنٕے الفاظن ہُنٛد فارسی ترجمہٕ چھُ مسلمان۔ یِمنٕے سارنٕے الفاظن ہُنٛد فارسی ترجمہٕ چھُ مسلمان۔ تہٕ یوٚٹھ پوٗٹھ معنی مسلمٲنی ہُنٛد کیٛاہ گوٚو؟ کُنِس خۄدایس مانن وول، معبوٗدِ برحق۔ یہِ زندگی کِتھ پٲٹھۍ گُزارٕ؟ یہِ نہٕ نٮ۪مازٕے یوت کِتھ پٲٹھۍ پرٕ، نہ زندگی کِتھ پٲٹھۍ گُزارٕ، تجارت کِتھ پٲٹھۍ کرٕ، مٔزوٗرۍ کِتھ پٲٹھۍ کرٕ، تعزیت کِتھ پٲٹھۍ کرٕ، نکاح کِتھ پٲٹھۍ کرٕ، برادری کِتھ پٲٹھۍ تھاوٕ، یعنی زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ اصوٗل، یہِ چھُس ہیٚچھُن از حضرت محمد عربی صلی اللہ علیہ وسلم، تٔمۍ سٕے پیوٚو ناو مسلمان۔ اوے اوس علامہ اقبال دپان، چو می‌گویم مسلمانم بلرزم، چو می‌گویم مسلمانم بلرزم۔ دپان علامہ اقبال، بیرسٹری کرنس دوران لندنس اندر ییٚلہِ مےٚ کانٛہہ پرٛژھان اوس، ہے، ژٕ کمہِ تھاٹُک، ژٕ کمہِ مذہبُک، ژےٚ کیٛاہ مذہب، ژےٚ کیٛاہ عقیدٕ، بہٕ ونہٕ ہا أمِس مسلمان، مےٚ چھِ تھر لگان۔ چو می‌گویم مسلمانم بلرزم کہ دانم مشکلات لا الہ را۔ بہٕ اوسُس دپان، اگر بہٕ أمِس دپہٕ بہٕ چھُس مسلمان، یہِ دپٮ۪م، ژٕ چھُے نا خۄدا مانان تِتھے پٲٹھۍ یِتھ پٲٹھۍ سُہ مانُن گژھِ، کِنہٕ خۄدا مٲنِتھ چھُکھ پتہٕ برٛنن تہِ منٛگنہِ گژھان؟ ژٕ چھُے نا نبی زانان تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ زانُن گژھِ، کِنہٕ نبی سُنٛد واضح فتوا ٲسِتھ چھُکھ دپان، نہ، میٲنۍ مولوین مون نہٕ؟ کہ دانم مشکلات لا الہ را، ولا تموتن الا وانتم مسلمون۔ ترٛیٚیِم تہٕ ٲخری آیہ کریم، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ بیٚیہِ ونان با ایمانن کُن، مسلمانن کُن، ییٚتٮ۪ن ونو گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن، یہِ رشتہٕ کرنس اندر اکھ کھوٗژزیو اللہ تعالیٰ ہس، بیٚیہِ گژھن تُہنٛدۍ کلام آسٕنۍ، یِم تۄہہِ از تام کلام کٔرِو، وٕنکٮ۪ن کٔرِو، مہرس متعلق، یِنس گژھنس متعلق، تہِ کیٛاہ گژھِ آسُن؟ قولوا قولا سدیدا، پوٚز کلام۔ مگر زیادٕ ذمہٕ وٲری گوٚبرٕ مالٮ۪ن۔ اگرچہِ بہٕ وٕنکٮ۪ن تِموٕے اوٚنُس، مگر کتھ ونہٕ اسلامٕچ۔ زیادٕ ذمہٕ وٲری چھِ پرٛٮ۪تھ وِزِ گوٚبرٕ مالٮ۪ن۔ کیٛازِ؟ نکاح کرنس چھُ تلاش کرنس ؤری تہِ لگان، بعضی 2 ؤری تہِ لگان، 6 رٮ۪تھ تہِ لگان، امہِ کھۄتہٕ کم زیادٕ تہِ لگان، ییٚتٮ۪ن پتہٕ تقدیٖر آسہِ، اللہ تعالیٰ چھُ توٚتتھٕے واتناوان۔ مگر گوٚبرٕ مول ییٚلہِ اقرار چھُ رٹان، یِمو دوٚپ، اہن حظ، ہے، پُشرٲیِو اللہ تعالیٰ ہس، یہِ حظ گوٚو، أسۍ حظ دِمو تۄہہِ یہِ نکاح۔ وۄنۍ کیٛازِ چھُ گوٚبرٕ مالٮ۪ن ذِمہٕ وٲری؟ یِم چھِ دَپان یورٕ جواب، ہَتہٕ حظ تُہۍ تھٲیِو یقیٖن، أسۍ وٕچھوس کورِ ہِنٛزِ نظرِ، نۄشہِ ہِنٛزِ نظرِ وٕچھوس نہٕ کینٛہہ۔ سٲری کورِ گوٚبرٕ مٲلۍ چھِ یی وَنان، مےٚ تہِ آسہِ یی ووٚنمُت، تۄہہِ تہِ آسِوٕ یی ووٚنمُت، آیَن تہِ وَنن یی۔ مگر قرآن چھُس دَپان، "وقولوا قولا سدیدا"۔ گرٕ وٲتِتھ ؤنۍ زِ یی، گرٕ وٲتِتھ ؤنۍ زِ یی، خانٛدرٕ پتہٕ ؤنۍ زِ یی، 2 وُہٕرۍ ؤنۍ زِ یی۔ اگر أمِس بٔچی تُہنٛدِس گرس اندر غلطی گژھِ، اَمہِ بٔچی چھُ پننہِ زندگی ہُنٛد بچپن، جوٲنی ہٕنٛدۍ کینٛہہ ؤری یتھ ہاڑ پورِ کِس گامس اندر گُزرٲومٕتۍ۔ زیادٕ دوٗر اگر چھُنہٕ، شاید 10-15 کلوٗمیٹر، 20 کلوٗمیٹر سمن۔ ییٚلہِ یہِ توٚت واتہِ، دیوٗس ڈیکسُم، یہِ بٔچی ییٚلہِ تور واتہِ، نجیٖنہ جان، حمیٖد صٲبٕنۍ بٔچی، تتہِ چھُ گام بدل، تتہِ چھُ محلہٕ بدل، تتہِ چھُ رشتہٕ بدل، تتہِ چھُ ہمساے بدل، تتہِ چھُ باغ بدل، تتہِ چھُ کچن بدل، تتہِ چھُ وۄتھُن بِہُن بدل۔ أمِس چھُ سورُے تتہِ نوٚوُے نوٚو۔ لہذا چھُ گُمانہِ اغلب مُمکِن چھُ، ییٖتِس کالس أمِس سمجھ یِیہِ زِ فیاض احمدنِس گرس اندر کیٛاہ طریٖقہٕ کار، یِمن کٔمِس ہمسایس سۭتۍ کیٛاہ سلوٗک، کُس رشتہٕ دار کیٛاہ واتٮ۪کھ، کٔمِس کُن ہٮ۪کہٕ بہٕ برونٛٹھ کنہِ گٔژھِتھ، کٔمِس نِش ہٮ۪کہٕ نہٕ برونٛٹھ کنہِ گٔژھِتھ، کیٛاہ چھُم اجازت یتھ گرس اندر، یِم کیُتھ چھِ پسند کران کھیوٚن چیوٚن، أمِس ما بِچارِ وٕنہِ پتہ؟ یہِ چھِ بے خبر یِہنٛدِ ماحول نِش، أمِس چھنہٕ اکھ رژھ أمِس یِہنٛدِ ماحولٕچ پتہ۔ نہ آسٮ۪س مول تتہِ سۭتۍ، نہ آسٮ۪س موج تتہِ سۭتۍ، نہ آسٮ۪س بیٚنہِ بوے تتہِ سۭتۍ۔ دَپٮ۪س، ہے دیدی، یہِ گوٚوُے غلط، یہِ اوسُے نہٕ کرُن، یہِ اوسُے یِتھ پٲٹھۍ کرُن۔ مگر قرآنن تھوٚمُت قدغن لگٲیِتھ گوٚبرٕ مالٮ۪ن، "قولوا قولا سدیدا"۔ تۄہہِ ییٚلہِ رشتہٕ قبوٗل کوٚروٕ، تۄہہِ چھُو ووٚنمُت، أسۍ وٕچھوس کورِ ہِنٛزِ نظرِ۔ اگر أمِس تُہنٛدِس گرس اندر کُنہِ قٕسمٕچ غلطی گٔیہِ، سۄ کٔرۍزیو بحیثیتِ کوٗر تُہۍ صرفِ نظر۔ غلطی چھِ دوٗر کرٕنۍ، مگر بیٹا کٔرِتھ، گوٚبریا کٔرِتھ، جگر کھانٹیا کٔرِتھ، ہے بیٹا، یہِ اوس نہٕ کرُن، یہِ اوس یِتھ پٲٹھۍ کرُن۔ ژےٚ چھے نہٕ پتہ یِم کم ہمساے، ژےٚ چھے نہٕ پتہ یہِ کیٛاہ واتہِ اَسہِ۔ سنبھالٕنۍ یے چھِ غلطی، مگر بڑٕ نرم مزٲجی سان۔ "قولوا قولا سدیدا"۔ کورِ مٲلۍ تہِ چھِنہٕ بٔری ذِمہ کینٛہہ۔ بنان چھِ ماجد صٲب سٕے گٔے کُنہِ ساتہٕ ہوورِ غلطی۔ گژھان یِم چیٖز، گرٕ واجنہِ سۭتۍ کانٛہہ مسلہٕ آسان، جوٲنی ہُنٛد تقاضہٕ آسان، بچپن آسان، تجربہٕ نہٕ آسان، گژھان کُنہِ ساتہٕ گرٕ واجنہِ سۭتۍ گوٚو کُنہِ کلامس اندر، بڑٮ۪ن بڑٮ۪ن صحابن گوٚمُت، بڑٮ۪ن بڑٮ۪ن ولی خداین گوٚمُت، بڑٮ۪ن بڑٮ۪ن انسانن یِم چیٖز گٔمٕتۍ۔ آوا تۄہہِ سمجھ؟ بہٕ اوسُس راتھٕے پران حدیث مبارک اکھ، حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ کران پانے بیان، دپان، بہٕ ژاس اکہِ دۄہ مسجد نبویس اندر، مسجد نبویس اندر۔ تِمن دۄہن نہ ٲسۍ قٲلیٖن، نہ اوس سیٖمٹ، نہ اوس ماربل، نہ اوس فرش، نہ یی پتھر یا زیادٕ کھۄتہٕ زیادٕ کھٔزٕر دٮ۪لٮ۪ن ہُنٛد کینٛہہ ٹاٹھا پاٹھا آسہِ۔ فرماوان، مےٚ وٕچھ اَتہِ صحابہٕ صٲب بڑٕ مغموم حالتس اندر۔ علامہ کیلانی صٲبن، محمد اقبال کیلانیَن اوٚنمُت یہِ حقوق النبی ناو چھِ کِتابہِ اندر روایت، صحیح روایت بخاری کہِ حوالہٕ۔ فرماوان، مےٚ وٕچھ اَتہِ صحابہٕ صٲب بڑٕ غمگیٖن، مگر یِم یِہوٚے کلہٕ بۄن کُن ترٛٲیِتھ اورٕ یورٕ کران۔ مےٚ پرُژھ أکِس صحابہٕ صٲبس، ہے، کیٛاہ دٔلیٖل؟ ییٚتہِ کیٛازِ سٲری یِہوٚے پریشان تعجب کِس حالتس اندر؟ صحیح حدیث چھُ۔ یِمو دوٚپُم، رسول اللہ صلی اللہ علیہ وسلمو چھُ پننٮ۪ن گرٕ والٮ۪ن سۭتۍ ایلا کوٚرمُت۔ ایلا گوٚو نہٕ طلاق، ایلا گوٚو ناراضگی ہُنٛد اظہار کٔرِتھ تِمن دوٚپُن، نیٖرِو تا۔ اتھ چھِ ونان ایلا شرعی اصطلاحس اندر۔ فکرِ چھا تۄہہِ کتھ تران؟ عمر بن خطاب کران بیان، مےٚ کوٚر معلوم، اتھ منٛز چھا حضرت حفصہ تہِ رضی اللہ تعالیٰ عنہا؟ یہِ چھُ فاروق اعظمس کوٗر۔ دوٚپُس، سۄ تے چھِ۔ عمر ابن الخطابن تُج تلوار، دوٚپُن، بہٕ تُلہٕ پننہِ کورِ گردن، بہٕ دپس، ژےٚ کیازِ کوٚرُتھ تنگ محمد رسول اللہ صلی اللہ علیہ وسلم؟ ماشاء اللہ، ماشاء اللہ، نبی سُنٛد حق۔ ژےٚ کیازِ کوٚرُتھ میون غریٖب پیغمبر تنگ؟ اَسہِ ٲس نہٕ خرٕچ، تُہۍ کیازِ گٔیوٕ یِکوَٹَے سارے أمِس تنگ کرنہٕ خٲطرٕ؟ مگر بیٚیہِ طرفہٕ ییٚلہِ یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، عمر، پتھر بیٚہہ، گرٕ واجِنۍ منٛگہِ نہٕ خاندارس خرٕچ، ادٕ کس منٛگہِ؟ گرٕ واجنہِ چھُ حق خرٕچ منٛگُن خاندارسٕے۔ ہیہر بابس ہیٚکہِ نہٕ منٛگِتھ، درٛیِس ہیٚکہِ نہٕ منٛگِتھ، بیٚیہِ کٲنٛسہِ ہیٚکہِ نہٕ تتہِ منٛگِتھ، ہشہِ منٛگہِ نہٕ۔ أمِس یہِ ضروٗریاتِ زندگی آسن، حسبِ حیثیت یہِ کینٛژھا ضروٗرت آسٮ۪س، یہِ کس منٛگہِ؟ أمِس چھُ حق واتان خاندارس منٛگُن، اور خاندارس چھُ حق، خاندار چھُ مکلف أمۍ سٕنٛز ضروٗریاتِ زندگی برابر کرنٕکۍ۔ ییٚلہِ یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، عمر، پتھر بیٚہہ، مےٚ منٛگہِ ہن نہٕ خرٕچ، ادٕ کس منٛگہِ ہن؟ ماشاء اللہ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ بہٕ اوسُس عرض کران، ماجد صٲب سٕے زن گٔے غلطی، گرٕ والٮ۪ن سۭتۍ کانٛہہ مسلہٕ آسان۔ امہِ ساتہٕ چھُ کورِ مالٮ۪ن ذمہٕ وٲری، یِمو چھُ دوٚپمُت، یہِ گوٚو أزکہِ پٮ۪ٹھ سانٮ۪ن چشمن ہُنٛد گاش۔ تی چھِ حض ونان، ہے، أسۍ وٕچھوس نیٚچی سٕنٛزِ نظرِ، زٕ نیٚچی چھِ اَسہِ، اکھ نیٚچوٗ چھُ اَسہِ، ترٛےٚ چھِ، ژور چھِ، کٔژ چھِ، کیٛاہ چھِ، یہِ ہسا گوٚو بیٛاکھ اَسہِ وۄنۍ۔ اگر أمِس تہِ کُنہِ ساتہٕ غلطی گژھِ اَمہِ قٕسمٕچ، تَمہِ ساتہٕ چھُ حمید صٲبس لٲزِم بنان، یہِ کرِ أمۍ سٕنٛز غلطی دوٗر۔ مگر دَپٮ۪س، ہے بیٹا، مےٚ نِش یی زِ ہے، بہٕ سنبھالہٕ ہا پانے۔ ژےٚ کیٛازِ کوٚرُتھ یُتھ کلام؟ ژٕ ؤنۍ زِ ہے مےٚ، مےٚ تَگہِ ہے پانے یَتھ علاج کرُن۔ دۄنوٕنی دَرٮ۪ن وَنان اللہ تعالیٰ، قولوا قولا سدیدا۔ دۄنوٕنی دَرٮ۪ن یِوان وَننہٕ۔ اور کورِ ہُنٛد درجہٕ کوٚر بُلند اسلامن، قرآن مجیدن، رسول رحمتن صلی اللہ علیہ وسلم۔ ژور کورِ واجہِ نکھٕ حضرت رسول کریمن صلی اللہ علیہ وسلم۔ فرمووُکھ صحیح حدیث اندر، من آل جارتین، ییٚمۍ زٕ کورِ نکھٕ واجہِ، ییٚمۍ زٕ بیٚنہِ نکھٕ واجہِ، أنٛگٕچ تہِ مُبارک تُلُکھ تھوٚد، فرمووُکھ، جاء یوم القیامۃ ہکذا۔ یِمن بچن کوٚرُن تربیت، پرناین تہِ، پرنٲونکھ انگلش میڈیم تہِ، مگر اَم سپار تہِ پرنٲونکھ، قرآن تہِ پرنٲونکھ، نماز تہِ ہیٚچھنٲونکھ، درود تہِ کٔرنکھ یاد، وضو تہِ ہیٚچھنٲونکھ۔ ییٚمۍ پننٮ۪ن بچین تربیت کوٚر، پرورش کٔرٕن، امہِ پتہٕ کوٚرُن واتناین نکاحس۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یہِ آسہِ قیامت کہِ دۄہ یوٗت نزدیٖک۔ جاء یوم القیامۃ ہکذا، یعنی کوٗر نکھٕ والن وٲلِس، بیٚنہِ نکھٕ والن وٲلِس کرِ شفاعت قیامت کہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ تہِ گٔے تقریباً 43، 44 ؤری تبلیغ کران، ییٚلہِ نہٕ مےٚ تگنُے اوس کینٛہہ۔ مےٚ چھُنہٕ کُنہِ جایہِ نظرِ گوٚمُت، ییٚمۍ نیٚچوٗ وول نکھٕ بہٕ کرس شفاعت۔ حالانکہ نیٚچوٗ تہِ چھُ مٲلِس ذِمہٕ وٲری، أمۍ سٕنٛز تہِ چھےٚ ذِمہٕ وٲری، پراپرٹی ہُنٛد حصہٕ چھُ زیادٕ نِوان یِہوٚے۔ مگر یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ، ییٚمۍ نیٚچوٗ نکھٕ وول بہٕ کرس شفاعت، بلکہِ چھُ لیکھِتھ، ییٚمۍ کوٗر نکھٕ وٲج، ییٚمۍ بیٚنہِ نکھٕ وٲج، أمِس کرِ قیامت کہِ دۄہ شفاعت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مگر از کیازِ چھُ اَسہِ کورِ ہُنٛد ناو بوٗزِتھ تۭرِ کٔنٛڈۍ پھٹان؟ اَسہِ کیازِ ڈیکس گیٚنۍ کھسان؟ کوٗر کٔمۍ چیٖزن درٛۄگرٲو؟ پیغمبر اکرم صلی اللہ علیہ وسلمو فرموو، بہتریٖن نکاح گوٚو سُہ، یتھ اندر اخراجات کم آسن، یتھ اندر اخراجات کم آسن، سُہ گوٚو بہتریٖن نکاح۔ مگر از چھِ أسۍ رٔٹمٕتۍ سمٲجی بدعتو۔ کوٗر چھِ گۄبیمٕژ، یہِ چھِ وبالہِ جان بنیمٕژ۔ ییٚمہِ موٗجوٗب کوٗر کٔمۍ چیٖزن گوٚبرٲو؟ یہِ گوٚبرٲو چرسہٕ پونٛسو، یہِ گوٚبرٲو چرسہٕ پونٛسو، رُشوت کیو دیارو، فِکی پونٛسو، لوٗٹہٕ دیارو۔ یِموٕے چیٖزو گوٚبرٲو کوٗر۔ ییٚمِس رُشوت بنیو ؤریَس رۄپیَس 10 لَچھ، 5 لَچھ، یہِ چھُ ڈیکریشنَس لاگان 2 لَچھ رۄپیہِ۔ لاگہِ نا؟ أمِس ہے حرام ۂرسہٕ چھُ آمُت۔ ییٚمِس چرسَس بنے رۄپیَس 4 لَچھ، یہِ چھُ دَپان، ہے، بہٕ دِمہٕ دۄن ژورَن دۄہَن پٮ۪ٹھ لاگہٕ بہٕ وُرِ۔ سٲرسٕے گامَس دِمہٕ ژورَن دۄہَن سال۔ أمِس ہے حرام ۂرسہٕ چھُ بنیومُت۔ بہتریٖن نکاح گوٚو سُہ، یَتھ اندر اخراجات کم آسن۔ بہٕ چھُس نہٕ کھٮ۪ن چٮ۪نَس منع کران کینٛہہ، تیوٗت کُن ذہن چھُس نہٕ بہٕ، مگر یہِ گوٚژھ آسُن حدن اندر، یہِ گوٚژھ آسُن حدوٗدن اندر، شرعی حدوٗدن اندر اگر یہِ آسہِ، تیٚلہِ چھُنہٕ کانٛہہ اعتراض کھٮ۪نَس چٮ۪نَس۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ونان چھُ کورِ مول محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ابو داؤد کہِ حوالہٕ شیخ الحدیث مولانا عبدالسلام بستوین تہِ اوٚنمُت اسلٲمی تعلیٖمس اندر، گۄڈنِکسٕے جلدس اندر ابو داؤد کہِ حوالہٕ حدیث، فرموو رسول رحمتن صلی اللہ علیہ وسلم، فرمووُکھ، مسلمانا، میانہِ اُمتیا، ییٚلہِ کوٗر آسی برونٛٹھ کُن یِوان، أمِس ٲسۍ زِ ترٛاوان شفقتٕچ نظر۔ یہِ نہٕ تۭرِ کٔنٛڈۍ آسہِ نہٕ پھٔٹمٕژ، ہے، یہِ چھِ تھدیمٕژ، یہِ چھِ ٲٹھمہِ پران، یہِ چھِ بٔڑ گٔمٕژ، وۄنۍ کیٛاہ بنٮ۪م؟ بلاے چھم گٔمٕژ تیار۔ ییٚلہِ کوٗر آسی برونٛٹھ کُن یِوان، أمِس ٲسۍ زِ ترٛاوان شفقتٕچ نظر۔ یہِ چھے آسان سونٛچان، مول چھُم پرناوان، یہِ چھُم فیٖس دِوان، یہِ چھُم گاڑِ کِراے دِوان، بہٕ گژھٕ بالغ، یہِ کرِ میانہِ خانٛدرُک تہِ انتظام۔ أمِس ٲسۍ زِ شفقتٕچ نظر ترٛاوان۔ ییٚلہِ بیٚنہِ آسہِ برونٛٹھ کُن یِوان، چاہے سۄ نکھٕ وٲجمٕژ چھےٚ، مٲلۍ چٲنۍ وٲجمٕژ یا ژےٚ وٲجِتھ، مگر أمِس ٲسۍ زِ دِوان نظر وٲرۍ کُنہِ ساتہٕ، خبر دوا چھُسا، خبر مُنٲسِب پۄشاک چھُسا، خبر خرچٕچ ما چھَس تنگی، خبر کُنہِ قٕسمٕچ ما چھَس کمزوری۔ کیٛاہ حضرت رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ بیٚنہِ آسی برونٛٹھ کُن یِوان، أمِس ٲسۍ ترٛاوان رحمتٕچ نظر، رحمت کیو چشمو ٲسۍ زٮ۪س وٕچھان۔ نکھٕ ؤژھمٕژ، گٔمٕژ آباد، مگر توتہِ چھُے حق واتان أمِس سۭتۍ دِوان نظر، أمِس ما چھُ کُنہِ قٕسمٕچ تنگی وٲرِس اندر، سختی ما چھس، یہِ ما چھِ أنٛدری دۄدریمٕژ، یہِ چھَنہٕ مےٚ ؤنتھٕے ہٮ۪کان۔ أمِس ٲسۍ ترٛاوان رحمتٕچ نظر۔ وٕچھِو کیٛاہ چھُ نبوتُک منصب، مزاج نبوی کیٛاہ چھُ۔ نظر چھِ اَکے، مگر شرح کران اَتھ ژور محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کوٗر یی رحمتٕچ نظر، شفقتٕچ نظر، ییٚلہِ بیٚنہِ یی برونٛٹھ کُن رحمتٕچ نظر، ییٚلہِ گرٕ واجِنۍ یی برونٛٹھ کُن، أمِس ترٛٲوزِ اطاعتٕچ نظر، أمِس ترٛٲوزِ حکوٗمتٕچ نظر۔ ییٚلہِ گرٕ واجِنۍ یی برونٛٹھ کُن، أمِس ترٛٲوزِ حکوٗمتٕچ نظر۔ تہِ کیٛاہ گوٚو؟ یہِ چھے ژےٚ ماتحت، یہِ چھے ژےٚ تابع، مگر کِس تابع؟ كلكم راع وكلكم مسؤول عن رعيته۔ پرٛٮ۪تھ پٲلِس یی پرٛژھنہٕ جبس متعلق۔ چھُوس نہ حض پرٛژھان گوٗرِس تہِ، پٲلِس تہِ، ہے، سون پھلٲنۍ کٹھ کتہِ؟ کوو کٹھ کتہِ تھووُتھ؟ سُہ ڈبہٕ ہور داند کتہِ تھووُتھ؟ سُہ ہسا کھیوٚو ہاپتن، سُہ چھُ اکُے نوٚم ہاوان پتہٕ 15 گرن۔ یِتھ پٲٹھۍ پٲلِس یی پرٛژھنہٕ پننِس جبس متعلق، اسہِ تہِ یی پرٛژھنہٕ پننِس عیالس متعلق۔ تتھ منٛز چھِ گرٕ واجِنۍ تہِ، كلكم راع وكلكم مسؤول عن رعيته۔ ییٚلہِ گرٕ واجِنۍ آسی برونٛٹھ کُن یِوان، حکوٗمتٕچ نظر، یہِ چھے ژےٚ ماتحت، مگر کنیٖز چھتھ نہٕ مٔلۍ أنمٕژ کینٛہہ۔ أمۍ سٕنٛدۍ حقوٗق چھُکھا ژٕ برابر کران؟ أمۍ سُنٛد خیال چھُکھا ژٕ تھاوان؟ أہنٛدِ عزتُک خیال چھُکھا تھاوان؟ أہنٛدِ صحتُک خیال چھُکھا تھاوان؟ أہنٛدِ شفقتُک رشتُک خیال چھُکھا تھاوان؟ اَمہِ پتہٕ فرماوان سید المرسلین صلی اللہ علیہ وسلم، ییٚلہِ موج آسی برونٛٹھ کُن یِوان، أمِس ترٛٲوزِ اطاعتٕچ نظر۔ یعنی ژٕ چھُکھ أمۍ سُنٛد تابعدار بنوومُت رب العالمین، ژٕ چھُکھ غلام بنوومُت رب العالمینن ماجہِ ہُنٛد۔ یِتھ پٲٹھۍ وٕنۍ بوٗزوٕ تۄہہِ ماجہِ ہُنٛد واقعہ، ییٚلہِ موج آسی برونٛٹھ کُن یِوان، خۄش قسمت تِم یِمن ماجہِ آسن زِندٕ، یِمن مٲلۍ آسن زِندٕ، یِمن گُزرے تِمن کٔرِن مغفرت اللہ تعالیٰ۔ ییٚلہِ موج آسی برونٛٹھ کُن یِوان، ژٕ ٲسۍ ترٛاوان أمِس اطاعتٕچ نظر، ژٕ چھُکھ أمۍ سُنٛد تابعدار غلام۔ قرآنن ووٚن اتھ أکِس جایہِ، "واخفض لهما جناح الذل"۔ مٲلِس ماجہِ برونٛٹھ کنہِ ٲسۍ پننہِ ادبٕکۍ پر نرم کران۔ جناح چھِ عربی پٲٹھۍ ونان پرن۔ "واخفض لهما جناح الذل"۔ انگریزی پٲٹھۍ چھِ اتھ ونان ونگ آف سبمشن۔ یعنی خدایس تہٕ خدایہِ سٕنٛدِس رسولس پتہٕ صلی اللہ علیہ وسلم یُس چانہِ ادبُک حقدار، سُہ چھُے مول موج۔ یِمو دۄیو منٛز تہِ گۄڈٕ موج کُن یِوان۔ بھلے سۄ آسہِ غلط، بھلے سۄ آسہِ نہٕ مانان چون عقیدٕ قرآنُک، سۄ آسہِ نہٕ مانان چانہِ حدیثُک عقیدٕ صحیح یُس ژٕ ونان چھِیَس۔ أمۍ چھِ عمرہ کٔرمٕژ، مگر یہِ نہٕ توتہِ آسٮ۪س تیز ونان، "ولا تنهرهما"۔ یہِ نہٕ جھڑکان آسہِ، یہِ نہٕ کلام آسٮ۪کھ تیز کران یِمن برونٛٹھ کنہِ۔ اگر غلطی پٮ۪ٹھ تہِ تِمے آسن، مگر توتہِ کٔرۍ زِ پننہِ ادبٕکۍ پر نرم مٲلِس ماجہِ برونٛٹھ کنہِ۔ اوے ییٚلہِ موج آسہِ آسان برونٛٹھ کنہِ، أمِس سۭتۍ ترٛاوان اطاعتٕچ نظر۔ "وقولوا قولا سديدا"۔ اوے ونان دۄنوٕنی درٮ۪ن اللہ تعالیٰ، ہے، یتھ رشتہٕ کرنس اندر کھوٗژزیو اللہ تعالیٰ ہس تیوٗت، یوٗتاہ تہنٛدِ کھوژنُک حق، بیٚیہِ یِم تۄہہِ کلام کٔرمٕتۍ آسنو، وُنِس تام شرٲیِط کٔرمٕتۍ آسنو، یا وٕنکٮ۪ن کٔرِو، یہِ گژھِ پوٚز آسُن۔ مےٚ کوٚر گۄڈَے عرض زِ کوٗر چھِ درٛۄگرٲمٕژ، لوٚٹ دیارو، چرسہٕ دیارو، فِکی دیارو، رُشوت دیارو، اَوَے چھِ پتہٕ جہیزس اندر دِوان۔ جہیزُک چھُنہٕ کُنہِ جایہِ اسلامس اندر ناو۔ گۄڈٕنیتھٕے مسلمان مردس سۄن حرام، حرام، حرام۔ اس حمام میں ہم سب ننگے ہیں، الا ماشاء اللہ۔ بہٕ چھُس نہٕ ونان وٕنکٮ۪ن تبلیغس اندر یا کُنہِ جایہِ حنفیو، شافیو، اہل حدیثو، فلانیو، فستانیو۔ بہٕ چھُس لفظِ مسلمانن کُن مُخٲطِب۔ اتھ حمامس منٛز چھِ اکثر ننگے، الا ماشاء اللہ۔ کینٛہہ پرسنٹیج چھُ دورِ حاضرس اندر مسلمان جوانن ہُنٛد، یِم اتھ پتھ چھِ روزان۔ واریاہو جوانو دیُت مےٚ اتہِ سۄن واپس۔ ہتہٕ حض، ژےٚ ونیاتھ نا یِمن چین پینڈلم أنۍزیو نہٕ، فلٲنۍ چیٖز أنۍزیو نہٕ، یِمو حض چھُ یہِ اوٚنمُت۔ یتھ علاقس منٛز تہِ دیُت دۄیو ترٛیٚیو جوانو مےٚ اتھِ واپس، مےٚ دیُت تِمن واپس پتہٕ۔ مگر کانٛہہ آسان پتہٕ سُہ تہِ جوان، دپان، ہتہٕ حض، گٲنٛٹس پوٚرُتھ ژےٚ خۄطبہٕ، بیٚیہِ اوسُے مےٚ ووٚنمُت، یِمن دٔپۍزِ سۄن وۄن أنۍزیو نہٕ کینٛہہ۔ یِمو حض چھُ توتہِ اوٚنمُت، وۄنۍ کیٛاہ کرو؟ دپان، ولہٕ ژھٕنُس بلاے، آز چھُ سۄنس جان قۭمتھ، یِمے 2 لچھ بنن۔ مسلمان مردس چھُ سۄن حرام، حرام، حرام۔ سُہ ہووُرۍ أننس یا پنُن مول موج أننس۔ وۄنۍ دَپہِ، مےٚ نہ حض روٚٹ ہوورٮ۪ن کینٛہہ۔ اَمہِ پتہٕ چھُ اکھا وُچھ مےٚ اوترٕ، بڈگامہِ اوسُس بہٕ نکاح پرنہِ أکِس جایہِ، بڈگٲمۍ علاقس اندر۔ أمِس چھُ مےٚ واجہِ تارٕ لیکھِتھ، أنٛگجن ترٛٮ۪ن۔ مےٚ، ژٕ چھُکھ آسان درویش کِنہٕ ژٕ چھُکھ مہراز؟ دوٚپُس، "کڑ نٮ۪بر۔" بڑٕ رعبہٕ سان۔ دوٚپُس، "باہر نکالو۔" مُسلمان مردس کوٚر سۄن حرام خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلن۔ وۄنۍ ییٚلہِ کُنہِ جایہِ آسن کٲنٛسہِ مہرازس، مےٚ ووٚن گۄڈَے، بلا امتیازِ مسلک چھُس بہٕ یہِ وَنان۔ اَتھ منٛز ہیٚکہِ اہل حدیث تہِ ٲسِتھ، اَتھ منٛز ہیٚکہِ جماعت اسلٲمی تہِ ٲسِتھ، اَتھ منٛز ہیٚکہِ حنفی تہِ ٲسِتھ، اَتھ منٛز ہیٚکہِ دیوبندۍ تہِ ٲسِتھ، اَتھ منٛز ہیٚکہِ بریلوی تہِ ٲسِتھ، اَتھ منٛز ہیٚکہِ بیٚیہِ کانٛہہ تہِ ٲسِتھ۔ بہٕ چھُس لفظِ مُسلمانن کُن کَتھ کران۔ ہتہٕ حض حٲج صٲب، سۄنے حرام۔ ژٕ چھُکھ دَپان بہٕ چھُس اعتقاد وول، ژٕ چھُکھ دَپان بہٕ چھُس فلٲنۍ نظمس سۭتۍ، ژٕ چھُکھ دَپان بہٕ چھُس ییٚمہِ تنظیٖمُک زیُٹھ۔ یہِ کیٛاہ؟ یہِ چھُ اورٕ وَنان، باخۄدا نہ حض پَتہٕے۔ أمِس چھُنہ حض یہِ ماستُر بوے، یہِ چھُ سٮ۪ٹھاہ بوٚڑ مۄہنیوٗ، خبر چرسہٕ باپٲرۍ چھا، فِکی باپٲرۍ چھا، لوٗٹھ چھُنہ وُمبرِ کوٚرمُت، یہِ حض چھُس أمی ترٛٲومٕژ، مےٚ نہ حض چھے باخۄدا پَتہٕے۔ کیٛازِ چھے نہٕ پَتہ؟ ژےٚ کیٛازِ دِژ نیٚچوِس پنٛنِس نظر؟ أمِس کیٛاہ چھُے لٲگِتھ؟ چین پینڈلم ترٛوونس نہٕ نٲلۍ، سۄنہٕ سٕنٛز وٲج ترٛٲونس نہٕ نٲلۍ، جہنمٕکۍ تٮ۪نٛگل ترٛٲونس نہٕ نٲلۍ۔ یہِ گژھن گوٚبرٕ مٲلۍ تہِ یاد تھاوٕنۍ، یہِ گژھن کورِ مٲلۍ تہِ یاد تھاوٕنۍ۔ ییٚتہِ کٮ۪ن کورِ مالٮ۪ن وَنہٕ بہٕ، اگر پَتہٕ شکایت یی اَتھ مُتعلِق کانٛہہ، مےٚ سۭتۍ گژھِ رٲبطہٕ کَرُن۔ سۄن چھُ مُسلمان مردس حرام، حرام، حرام۔ مگر الحمدللہ، یوٚتام بہٕ زانن، بٔچی زانن نہٕ وٕنہِ کینٛہہ، اُمید چھم انشاءاللہ سۄ تہِ آسہِ دیٖندار۔ لڑکہٕ زانن اصل پٲٹھۍ، واریاہ کالہٕ پٮ۪ٹھ سٮ۪ٹھاہ دیٖندار لڑکہٕ انشاءاللہ، کتاب و سنتُک پابند۔ پوٗرٕ اُمید چھُم تٔمِس پٮ۪ٹھ، ٹرسٹ انشاءاللہ ثم انشاءاللہ۔ لہذا جہیز کِس ناوس پٮ۪ٹھ گژھِ نہٕ کانٛہہ چیٖز آسُن، کانٛہہ چیٖز گژھِ نہٕ آسُن، سُہ یی واپس کرنہٕ۔ باقٕے یِم چھِ آسان اَسہِ کھٮ۪ن چٮ۪ن اورٕ یورٕ کرُن، حدس اندر اگر سُہ آسہِ، تتھ چھنہٕ شرعن کانٛہہ اعتراض۔ مگر یِم جہیز، بعضے غلط فہمی مولوی صٲبن تہِ اگر دَپان، ہتہٕ حض، مولوی صٲبن دوٚپ اوترٕ أکِس جایہِ، حضرت فاطمہ ہس دِژٕکھ گرٛٹِنۍ، تٔتھۍ بنیو آز فرج۔ بیٚیہِ دیُتہس تٔکیہِ، تٔتھۍ بنے آز واشنگ مشین۔ بیٚیہِ دیُتہس فلٲنۍ چیٖز آبہٕ مشُک، تٔتھۍ حض بنیو بیڈ۔ سُہ اوس نہٕ حضرت فاطمہ ہس جہیز کینٛہہ، سُہ اوس حضرت علی سُنٛد حصہٕ۔ چوٗنٛکہِ جوینٹ فیملی ٲس، پِتُر برادر اوس یہِ رسول کریم سُنٛد صلی اللہ علیہ وسلم، یِکوَٹَے ٲس یوٚتَتھ تام۔ پَتہٕ ییٚلہِ نکاح گوٚو، الگ بسوو تٔمۍ چوٗلہٕ، یِمن چیٖزن ہٕنٛز ٲس کٔمی، یہِ ٲس پنٕنۍ پراپرٹی تٔمِس۔ یی چھُ لیکھان شیخ الحدیث مولانا عبید اللہ مبارک پوری، جہیز ایک رسم ناو چہِ کتابہِ اندر مےٚ گرِ موٗجوٗد۔ لہذا جہیز کِس ناوس پٮ۪ٹھ، ہاں، لڑکی چھُ حق واتان پننِس وقتس پٮ۪ٹھ مٲلۍ سٕنٛدِ وراثت منٛز، بٲے سٕنٛدِ، اگر بوے نی 2 کنال، بیٚنہِ چھُ 1 کنال واتان، أسۍ ہٮ۪کو نہٕ اِنکار۔ مگر یہِ چھُنہٕ، مےٚ کوٚرُے نکاح تہٕ گۄڈٕ دِ مےٚ باغہٕ منٛز کنال ژٔٹِتھ، وَلہٕ سا مےٚ کوٚرُے نکاح تہٕ مےٚ دِ فلٲنۍ جایہِ کنال ژٔٹِتھ۔ 10 ؤری گژھن، 4 ؤری گژھن، 5 ؤری گژھن، ییٚمہِ ساتہٕ مٲلِس خۄش گژھِ، سُہ تھایہِ یہِ بوٗزِتھ، ہیٚکہِ لڑکی رٔٹِتھ، اگر واپس کرِ، معاف کرِ، اجازت چھُس، مگر ہیٚکہِ رٔٹِتھ۔ مگر جہیز کِس ناوس پٮ۪ٹھ چھُنہٕ کانٛہہ چیٖز۔ یہِ چھُ صرف سمٲجی بدعت، کوٗشِش گژھِ کرٕنۍ، مگر الحمدللہ بہٕ چھُس مطمئن، کمٕے دوست زانن مےٚ ییٚتہِ شاید میانہِ اندازٕ مطابق، بہرحال یِم مےٚ زانن، بہٕ چھُس بے شمار نکاح لیکھان ؤری کِس ؤریَس، کٔشیٖر جموں کشمیٖرسٕے یوت منٛز نہٕ، ہندوستانس اندر۔ مےٚ چھُ فتح پوری مسجد منٛز نکاح لیکھمٕتۍ، جامع مسجد دِلہِ منٛز لیکھمٕتۍ، راجستھانس منٛز لیکھمٕتۍ، واریاہن جاین، امہِ نٮ۪بر تہِ الحمدللہ۔ ییٚمہِ موٗجوٗب نہٕ بہٕ کیٛاہ چھُس کُس تام عٲلِم تہِ نہٕ کینٛہہ، نہ علم نہ عمل، مگر وٕچھان چھُس دُنیاہس اندر کتہِ کیٛاہ چھُ گژھان، لُکھ چھِ عزت کران۔ بہٕ نیوٗس أکۍ دوستن اکہِ دۄہ ییٚتہِ پٮ۪ٹھ راجستھان نکاح لیکھنہِ، شاید تمہِ دۄہ، آز برونٛٹھ 10-12 ؤری، لیکھۍ تٔمِس 22,000 ایئر ٹکٹٕے یوت میانہِ۔ ییٚمہِ موٗجوٗب شوقہٕ ہنا کٔرٕن، نہ سا ژٕے گژھکھ پرُن۔ مگر پرٛٮ۪تھ جایہِ چھُ یِہوٚے بدحال، اڑٮ۪ن جاین ییٚمہِ کھۄتہٕ بدتر، ییٚمہِ کھۄتہٕ بدتر ییٚتہِ کٔشیٖرِ منٛز۔ مگر توتہِ چھُ نہیں اقبال نا امید، اپنی کشت ویراں سے ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ واریاہ جوان چھِ آز گٔمٕتۍ تیار، واریاہ لڑکی چھِ آسان امہِ قٕسمٕچ گٔمژٕ تیار، یِم دپان أسۍ حض کرہاو شریعت کٮ۪ن حدوٗدن اندر۔ مےٚ اوس راتھٕے واللہ ہٲیِتھ سے ونان، فون کران بڈگامہِ پٮ۪ٹھ اکھ بچی حض چھم، شاید حافظہ تہِ تہٕ عالمہ تہِ، مگر مےٚ حض گوٚژھ أمِس لڑکہٕ بنُن تیُتھ، سُہ گوٚژھ حافظ کلام اللہ آسُن۔ یِتھ تہِ چھِ کینٛہہ۔ تٔمۍ ووٚن نہٕ مےٚ حض گوٚژھ سُہ آسُن ڈاکٹر، مےٚ گوٚژھ آسُن انجینئر، گۄناہ چھُنہٕ تتھ تہِ کینٛہہ، تِمن چیٖزن چھُنہٕ گۄناہ اگر شریعت کٮ۪ن حدوٗدن اندر آسہِ۔ مگر یِتھ تہِ چھِ کینٛہہ جوان چھِ گٔمٕتۍ تیار الحمدللہ۔ اگر جوانٕے برونٛٹھ کُن پکن، جوان چھُ قومٕچ ریٖڑھ کی ہڈی آسان، امہِ سۭتۍ ہیٚکہِ اصلاح گٔژھِتھ۔ ییٚلہِ تِم پنٕنۍ نکاح تہٕ پننٮ۪ن بیٚنٮ۪ن ہٕنٛدۍ نکاح کرن، یہِ حض یہِ شریعت کٮ۪ن حدوٗدن اندر، تیٚلہِ بدلہِ یہِ معاشرٕ۔ نتہٕ یہِ معاشرٕ بدلوو نہٕ بندوٗقن تہِ کینٛہہ، نہ بدلایس اسمبلی تہٕ نہ بدلایس پارلیمنٹ ممبر۔ یہِ گژھِ آسُن چینج آف ہارٹ۔ یہِ گژھو ییٚتٮ۪ن أسۍ بدلٕنۍ، پننہِ گرِ گژھو أسۍ اصلٲحی پروگرام شروٗع کرٕنۍ۔ یتھ نکاحس اندر ٲخری مسلہٕ، سُہ گوٚو مہر۔ یتھ بدل یہِ نکاح حلال چھُ گژھان، امہِ جورُک یہِ نکاح حلال چھُ گژھان، یتھ أسۍ ونان چھِ أکِس اکھ بنان زندگی ہٕنٛدۍ شریٖک۔ اتھ بدل یہِ کینٛژھا ماجد صٲبن یور فیاض احمدٕنۍ ذٔریعہٕ سوٗز، یا خاندرس پٮ۪ٹھ ہیٚکہِ کانٛہہ مہراز پانہٕ تہِ أنِتھ کانٛہہ لڑکہٕ۔ بہرحال، یِمو سوٗز آز، سُہ نقد آسہِ یا کیٛاہ جنس آسہِ، یہِ چھُ سورُے مہر۔ زیور تہِ چھُ مہرٕے۔ ابو داؤدُک حدیث چھُ، ولو خاتما من حدید۔ أکِس صحابیَس فرمووُکھ شِشتٕر ووجا اَن، یہِ تہِ گوٚو مہرٕے۔ نقد ٲسِن، جنس ٲسِن، دۄنوَے چیٖز ٲسِن۔ مسلم کہِ حوالہٕ، زاد الخطیبس اندر تہِ یہِ روایت۔ آو جوان اکھ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیَس، گوٚبریا، کیٛاہ سا دٔلیٖل؟ دوٚپُن، مےٚ حظ چھُ عمر وۄنۍ وٲژمٕژ، مےٚ گوٚژھ نکاح بنُن۔ وٕچھِو میانیو بُزرگو تہٕ جوانو، معاشرٕ کیٛاہ چھُ اوسمُت۔ جوان آو مٔنٛزِم یور بناونہِ رسوٗلِ کریٖمس صلی اللہ، مےٚ کرتا حظ نکاح۔ فرمویس، مہرٕ خٲطرٕ چھُتھا کینٛہہ تلاش کوٚرمُت؟ دوٚپُن، نہ حظ، ژےٚ چھے پتہٕے بہٕ چھُس غریٖب، ژےٚ چھے پتہٕے بہٕ چھُس غریٖب۔ فرمویس، نہ، مُفت چلہِ نہٕ کینٛہہ۔ گوٚبرٕ مول گژھِ نہٕ کنگال لاگُن کینٛہہ، ییٚلہِ طاقت آسٮ۪س، یُتُے طاقت آسہِ گوٚبرٕ مٲلِس۔ مگر مہر چھُ لٲزِم۔ ییٚتہِ چھِ دَپان، پُجن وولوا نکھٕ، ڈیکوریشن والٮ۪ن وولوا نکھٕ، وایٹ ہاوُس والٮ۪ن وولوا نکھٕ، مٲنٛزِ رٲژ کُس آسہِ ڈسکو ڈانس کرنہِ، تِم کٔرۍزِہوکھ خۄش۔ مہرٕ والٕے کرن بٲژ زٕ پانے پتہٕ۔ یِمن چھُ پتہٕے، نہ چھُ میٲنۍ بٕڈببن دیُتمُت، نہ چھُ میٲنۍ مٲلۍ دیُتمُت، ظٲہِر چھُنہٕ مےٚ تہِ دیُن کِہیٖنۍ، یہِ کرو پتہٕ پانے۔ ضروٗر لٲزِم گۄڈٕ کرُن ادا یہِ۔ أمۍ جوانن دوٚپ، نہ حظ، بہٕ چھُس غریٖب۔ فرمٲیس، نہ، گژھ ہمساین ہےٚ وۄزُم، صحیح حدیث، رشتہٕ دارن ہےٚ وۄزُم مہرٕچ اہمیت، اَن یور، نکاح کرہوے۔ یہِ آو 8 دۄہہِ، کیٛاہ سا کوٚرُتھ؟ دوٚپُن، نہ دیُت ہمسایو وۄزُم، نہ دیُت رشتہٕ دارو۔ تِمو دوٚپ، یہِ چھُ غریٖب، یہِ کتہِ والہِ نکھٕ؟ فرمٲیس، نیر، کر تلاش، مٔزوٗریا ما چھِ گژھان، کر، مہرٕ خٲطرٕ کر جمع، بہٕ کرے نکاحُک تلاش۔ محدثینو لیوٚکھمُت، روایت کران اتھ، دپان، یہِ جوان درٛاو رسوٗلِ کریٖم سٕنٛزِ مجلسہِ اندر، مگر یہِ اوس پوٚت پھِرۍ پھِرۍ نظرٕ دِوان رسوٗلِ کریٖم سٕنٛدِس رویہِ مُبارکس۔ درٛاو دروازس کُن، مگر پوٚت پھِرۍ پھِرۍ اوس نظرٕ دِوان۔ یعنی بالفاظ دیٖگر آسہِ ہے یہِ ونان، اگر بہٕ تہِ آسہٕ ہا أمیٖر، مےٚ تہِ بنہِ ہے نکاح۔ اگر بہٕ تہِ آسہٕ ہا أمیٖر، مےٚ تہِ بنہِ ہے نکاح، مگر بہٕ چھُس غریٖب، مےٚ بنیو نہٕ اسلامس اندر نکاحٕے۔ أمۍ سُنٛد امہِ اندازٕ نیرُن تہٕ پوٚت پھیٖرِتھ نظر دِنۍ، رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، گوٚبریا، تَل سا یوٗرۍ وَل۔ اتھ ونو أسۍ فیسز انڈیکس آف مایِنڈ۔ یہِ چھُنہٕ علمِ غیب، یہِ چھُ اندازٕ۔ گوٚبریا، تَل سا یوٗرۍ وَل۔ قرآن مجید کوتاہ چھُ یاد؟ کُس کُس سوٗرٕ چھُ یاد؟ أمۍ ووٚن 10-20 سوٗرن ہُنٛد ناو، یِم ٲسِم زبٲنی یاد۔ فرمٲیس، یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو مہرے۔ یِم کر گرٕ واجنہِ یاد، یہِ تہِ گوٚو۔ ییٚلہِ بہٕ ونان چھُس، وٲج گوٚو مہرٕ، قرآن گوٚو مہرٕ، پوژھ گوٚو مہرٕ، کپر ژادر گوٚو مہرٕ، گوٚبرٕ مٲلۍ دپان، مولوی صٲب اوس سانی ترایہِ ظٲہِر، پرٛٲنۍ پٲٹھۍ لیکھوس مبلغے 900 رۄپے، خۄشتھس کیُتھ کرہوس حوالہٕ، ووٚتھ مہرٕ نکھٕ۔ نہ، یِمنٕے حدیث چٮ۪ن کِتابن اندر چھُ یہِ تہِ لیکھِتھ، اگر گوٚبرٕ مٲلِس طاقت آسہِ، کوہہِ احدس برابر تہِ سۄن دِیس مہرس اندر، زیادٕ دیُتنس نہٕ کینٛہہ۔ مہرٕ چلن 5 رۄپیہِ تہِ، 500 تہِ، لچھ تہِ، 10 لچھ تہِ، کرور اگر آسہِ کٲنٛسہِ دِیِن، اگر کٲنٛسہِ اربن منٛز چھِ پراپرٹی دِیِن سُہ تہِ۔ لہذا ییٚمِس یہِ طاقت، سُہ تہِ دِیِن، نکھٕ وٲلِن۔ مۄکلیو سُہ مسلہٕ۔ وۄنۍ برونٛٹھ ٲسۍ دَپان، اہن حظ دِمو أسۍ، لیکھُس حظ 5 لچھ رۄپیہِ، 2 لچھ دِمو، 3 تھاو حظ بقایا، دباو حظ گژھِ لٔڑکس آسُن، یہِ حظ گژھِ دباو آسُن۔ نہ، سُہ چھُ گُرٮ۪ن گُپنن یِوان خلاص ووٹ لیکھنہٕ، سُہ چھُنہٕ جوانن یِوان لیکھنہٕ کینٛہہ۔ لہذا تہِ گژھِ نہٕ آسُن۔ ییٚمِس یُتُے طاقت، سُہ تیُتُے دِیہِ، تی گوٚو مہرٕ۔ تہٕ ییٚتٮ۪ن گوٚو الحمدللہ 40,000 رۄپیہِ نقدس اندر، بیٚیہِ جنسس اندر تہِ شاید زیورات 2.5 لچھ رۄپیہِ ووٚن یِمو۔ یہِ چھُ سورُے مہرے یوت۔ بہٕ چھُس اللہ تعالیٰ ہس دس بدعا، رب العالمین پوشنٲیِن یِمن یہِ نکاح، رب دِنکھ سمژارُک توفیق، دۄنوٕنی دَرٮ۪ن کٔرنکھ آباد، شرم و حیا سۭتۍ کٔرنکھ آباد، کتاب و سنت سۭتۍ کٔرنکھ آباد، دین و دنیا سۭتۍ کٔرنکھ آباد، أکِس اکھ سٕنٛز جٲیز فرمان بردٲری سۭتۍ کٔرنکھ آباد۔ امہِ بغٲر تہِ یِم کورِ مٲلۍ پننٮ۪ن کورٮ۪ن، یِم جوان پننٮ۪ن بیٚنٮ۪ن ہٕنٛدٮ۪ن تلاشن اندر آسن، تِمن کورٮ۪ن تہِ پردٕ پوشی، تِمن جوانن تہِ پردٕ پوشی۔ رب العالمین کٔرِن ملت کٮ۪ن عزیز جوانن مغفرت، ییٚمہِ ملت کٮ۪ن عزیز جوانن کٔرِن مغفرت۔ ربا، ظلم کر اسہِ نِش دوٗر، ظٲلِم تھاوُکھ اسہِ نِش دوٗر۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو کامیٲبی ہُنٛد بہار۔ ربا، عالمِ اسلامس کر پنٕنۍ یٲری، عالمِ اسلام کٮ۪ن مظلوٗمن کر پنٕنۍ یٲری، کٔشیٖرِ ہٕنٛدٮ۪ن مظلوٗمن کر یٲری۔ ربا، منگان چھِ سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن مالٮ۪ن ماجن کر مغفرت۔ ربا، یہِ مجلس کرُن آباد، خیر و برکت سۭتۍ کرُن آباد، دین و دنیا سۭتۍ کرُن آباد، سانٮ۪ن گۄنہن کر مغفرت۔ ربا، اتھ کُڑرِ بیمارِ کر وۄنۍ رۄخصت، کُڑرِ بیمارِ کر رۄخصت۔ ربا، ییٚمہِ جورٕچ یہِ نکاح خٲنی سپٕز، بہٕ چھُس اللہ تعالیٰ ہس منگان، یِمن بناو خۄشگوار زندگی، یِمن بناو امنٕچ زندگی، یِمن بناو خۄشنواز زندگی، یِمن پوٗشِن یہِ نکاح أکِس اکھ، یِمن دِ أکِس اکھ سٕنٛز جٲیز فرمان بردٲری کرنُک توفیق۔ وآخر دعوانا أن الحمد لله.